ومن أقبل إليه آوى. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا محمدا عبده ورسوله. اللهم صل وسلم عليه وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في كتابه الحكيم، فأعوذ بالله من الشيطان الرجيم. يوصيكم الله في أولادكم للذكر مثل حظ الأنثيين. وقال عليه الصلاة والسلام: ألحقوا الفرائض بأهلها، فما بقي فلأولى رجل ذكر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. آمين يا رب العالمين. قابل احترام معزز و مکرم اعیان جمعیہ و معزز احبہ و حاضرین کرام، آز چھُ مےٚ بے انتہا خوشی، مسرت۔ آز چھُ تۄہہِ سۭتۍ ملاقی، یُس موقعہٕ رۄبِ کائناتن دیُت آز، اَتھ پٮ۪ٹھ یوٗت أسۍ اللہ تعالیٰ حمد و ثنا بیان کرو، تیوٗت چھُ کم۔ کیازِ مُسلمانَس سۭتۍ مُلاقات گژھُن، مُسلمانَس سۭتۍ محبت تھاوُن، یہِ چھِ ایٖمانٕچ علامت۔ أسۍ منٛگو رۄبِ کائناتس، رۄبِ کائنات بنٲوِن سون یہِ سَمُن اخلاصس پٮ۪ٹھ مبنی۔ رۄبِ کائنات کٔرِن سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن کٔرِن ستر، سانٮ۪ن بیمارن کٔرِن شفا عطا۔ بیٚیہِ چھِ اللہ تعالیٰ ہس منٛگان، پروردگارا، پنُن درود و سلام کر نازل بر ذات مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ بنٲوِن یہِ درود و سلام سانہِ خٲطرٕ باعث مغفرت، باعث رحمت۔ حمد و ثنا بیٚیہِ درود سلام پتہٕ یُس آیتِ کریمہ تلاوت کوٚر، یہِ چھُ سورہ نساء کیو تِمو آیاتو منٛز، یتھ ونان چھِ آیات میراث۔ ییٚمہِ آیات میراث نازل گٔے، تَمہِ وِزِ اوس دُنیاہَس اندر ظُلم سپدان۔ تَمہِ وِزِ اوس دُنیاہَس اندر یِم لۄکٕٹۍ ٲسۍ محروٗم کرنہٕ یِوان، خواتیٖن آسہٕ محروٗم کرنہٕ یِوان، یِمن اوس نہٕ حق دِنہٕ یِوان۔ علماء کرام بیان کران، یہِ ہسا اوس سورُے طاقتس پٮ۪ٹھ مبنی، جس کی لاٹھی اسی کی بھینس۔ أتھۍ مقصدس تحت اوس، یِم لۄکٕٹۍ ٲسۍ، کمزور ٲسۍ، یِمن اوس نہٕ اَمہِ مٲلۍ سٕنٛدِ حصہٕ منٛز یا مٲلۍ سٕنٛدِ ملکیت منٛز حصہٕ دِنہٕ یِوان۔ خواتین، چاہے تِم ماجہِ آسہٕ، کورِ آسہٕ، ہمشیر آسہٕ، یِم آسہٕ محروم کرنہٕ یِوان۔ تِمن ٲس اَکٲے دٔلیٖل، یِم ہسا چھِنہٕ ضربہٕ حربٕکۍ مالِک۔ یِمن چھُنہٕ طاقت دفاع کرنُک، یِمن چھُنہٕ طاقت میدان جنگس اندر مقابلہٕ کرنُک، لہذا ٲسۍ یِم محروم کرنہٕ یِوان۔ ییٚمہِ وِزِ رۄبِ کائناتن آیات میراث نازل کٔرۍ، یہِ کینٛژھا یُس زن دُنیاہس اندر نظام اوس، یہِ سورُے نظام بدلیو۔ یہِ سورُے نظام بدلیو، بلکہِ اتھ حدس تام کینٛہہ لٔگۍ وننہِ، یِمن آیاتن ہُنٛد کرو أسۍ تذکرے وۄنۍ، مُمکِن چھُ یہِ ما گژھِ مٔشِتھ رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ییٚلہِ دوٗر تام پھٔہلے یہِ کتھ، نہ سا کورٮ۪ن چھُ وراثت دِنۍ، ہمشیرن چھُ وراثت دِنۍ، لۄکٹٮ۪ن، یِم زن لۄکٕٹۍ آسن، معصوم آسن، بچہِ آسن، یِمن چھِ وراثت دِنۍ۔ واریاہن گوٚو اَمہِ وِزِ ناگوار، یِم زن دوٗر دوٗر ٲسۍ، وُنہِ ٲسۍ تِم بوزان اسلامُک، مگر تِمن باسیو یہِ چھُ واریاہ دُشوار کتھ۔ کیازِ رۄبِ کائناتن دیُت اتھ اندر نوٚو نظام۔ آیات میراث اندر آو سُہ نظام دِنہٕ، یُس نہٕ دورِ جاہلیت اندر اوس۔ اتھ اندر آو پرٛٮ۪تھ کٲنٛسہِ فردس ملکیت بناونُک اجازت دِنہٕ۔ اوٚتن تام اوس نظام یہِ کینٛژھا اولاد کماوہن، یہِ اوس مٲلۍ سٕنٛدسٕے کھاتس منٛز گژھان۔ اور آیات میراثو دیُت اکھ نوٚو اکھ حصہٕ اکھ۔ دَپان یہِ کینٛژھا یُس تہِ انسان کماوِ، چاہے سُہ لۄکُٹ آسہِ، چاہے سُہ بوٚڑ آسہِ، چاہے سُہ مرد آسہِ، چاہے سُہ مستورات آسہِ، ییٚلہِ یِم حلال طریٖقس اندر کماوَن، یہِ کمٲے ہسا یی یِہٕنٛز ملکیت تصور کرنہٕ۔ گوٚو اوٚتن تام اوس بعض اوقات یُس زن زیُٹھ اوس آسان، اولاد ٲسۍ کماوان، جوان ٲسۍ کماوان، یہِ اوس گژھان مٲلۍ سٕنٛدسٕے کھاتس اندر۔ امہِ پتن اوس یِمن اولادن ہُنٛد تہِ یہِ تقسیٖم گژھان مٲلۍ سٕنٛدِ مرنہٕ پتن۔ مگر رۄبِ کائناتن دیُت نظام، نہ سا پرٛٮ۪تھ کٲنٛسہِ فردس دُنیاہس اندر کماونُک اجازت۔ اور یہِ کمٲے ہسا یی یِہٕنٛزٕے ملکیت تصور کرنہٕ۔ ییٚلہِ اللہ تعالیٰ اعلان کوٚر، "وَلِأَبَوَيْهِ لِكُلِّ وَاحِدٍ مِنْهُمَا السُّدُسُ"، اگر سا دُنیاہس منٛز مٲلِس برونٛٹھ نیٚچوٗ مَرِ، نیٚچوِ سٕنٛز ملکیت منٛز، پراپرٹی منٛز میلہِ مٲلِس شیٚیِم حصہٕ۔ یہِ چھِ دٔلیٖل اَمہِ کَتھِ ہٕنٛز کہِ نیٚچوِس آو اجازت دِنہٕ، ژٕ ہسا ہٮ۪کَکھ کمٲیِتھ مٲلۍ سٕنٛزِ حیٲتی اندر تہِ۔ نیٚچوِس آو یا کورِ آو وَننہٕ، اگر ژٕ حلال طریٖقہٕ سان کماوان چھَکھ، یہِ ہسا چھُ چونُے، کیٛازِ اگر ژٕ مَرَکھ، چانہِ مرنہٕ پتہٕ میلہِ چانہِ اَمہِ پراپرٹی منٛز، اَمہِ ملکیت منٛز مٲلِس شیٚیِم حصہٕ۔ گوٚو، "وَلِأَبَوَيْهِ لِكُلِّ وَاحِدٍ مِنْهُمَا السُّدُسُ"۔ مٲلِس تہِ میلہِ شیٚیِم حصہٕ، ماجہِ تہِ میلہِ شیٚیِم حصہٕ، مگر یہِ کر میلہِ؟ یہِ میلہِ تَمہِ وِزِ، ییٚمہِ وِزِ أمۍ کینٛہہ کمومُت آسہِ۔ یہِ چھُ عموٗمی طور دَپان بعض اوقات، ہے، فلٲنۍ موٗد، أمۍ سٕنٛدۍ شُرۍ ہسا گٔے محروٗم۔ کیٛازِ أمِس چھُ آسان بُڈِ بب زِندَے وُنہِ۔ ییٚلہِ کانٛہہ نوجوان چھُ مران، بعض اوقات أمِس چھِ بچہِ روزان، اَمہِ پتہٕ دَپان یِمن بچن مُتعلق، یِم ہسا گٔے وۄنۍ أزٕل، یِم گٔے وۄنۍ محروٗم، یِمن ہسا میلہِ نہٕ وراثت منٛز کِہیٖنۍ۔ تَتھ کم وجوہات چھِ؟ وراثت میلان مٲلۍ سٕنٛدِ منٛز۔ وراثت یُس زن قریبی آسہِ، ییٚمہِ وِزِ مٲلۍ سُنٛد مول چھُ حیات، أسۍ وٕچھو أمۍ مٲلۍ چھا کینٛہہ کمومُت، یُس یہِ موٗد، أمۍ چھا کینٛہہ ملکیت بنٲومٕژ؟ اگر أمۍ ملکیت بنٲومٕژ آسہِ ہے، اگر أمۍ کینٛہہ کمومُت آسہِ ہے، تیٚلہِ گژھِ ہے یہِ تقسیٖم۔ اَوَے وٕچھِو یِمَن لۄکٹٮ۪ن بعض اوقات، یِم چھِ مظلوٗم روزان، یِم زُرۍ چھِ بعض اوقات مٲلۍ سٕنٛدِ وراثت محروٗم بنان۔ تَتھ چھُ آسان اَصٕل وجہ، یِہوٚے وجہ کہِ اگر کانٛہہ اِنسان کماوان چھُ دُنیاہَس اندر، یہِ چھُنہٕ پننِس کھاتَس منٛز ترٛاوان، یہِ چھُ ترٛاوان مٲلۍ سٕنٛدِس کھاتَس منٛز۔ ولأبويه لكل واحد منهم السدس۔ اور تُہُنٛد سوال آسہِ، حدیث مبارکس منٛز چھُ آمُت، أنت ومالك لأبيك، ژٕ تہِ چون مال تہِ چٲنِس مٲلۍ سُنٛد مال۔ تیٚلہِ کیٛازِ آو وننہٕ، ولأبويه لكل واحد منهم السدس؟ یعنی اکہِ طرفہٕ چھُ حدیث مبارک، ژٕ تہِ چون مال تہِ چٲنِس مٲلۍ سُنٛد مال۔ مگر قرآن ونان، ولأبويه لكل واحد منهم السدس، مٲلِس میلہِ شیٚیِم حصہٕ، ماجہِ میلہِ شیٚیِم، یہِ کَمہِ منٛز دِمہوس تیٚلہِ؟ ییٚلہِ یپٲرۍ حدیث مبارک چھُ، یہِ ہسا سورُے أمۍ سُنٛدُے مال۔ اَتھ چھِ علماء کرام بیان کران۔ اَمہِ منٛز چھُ مُراد، أنت ومالك لأبيك، ژٕ تہِ چون مال تہِ چٲنِس مٲلۍ سُنٛد مال۔ اَمہِ منٛز چھُ مُراد، اگر مٲلِس کُنہِ وِزِ بعض اوقات ضروٗرت پیوٚو، یہِ آسہِ محتاج، یہِ آسہِ ضروٗرت مند، أمِس آو وننہٕ، ژٕ ہسا ہٮ۪ککھ پننیو اولادو مال منٛز پانے تُلِتھ، مگر کوتاہ؟ حسبِ ضروٗرت۔ یعنی اگر نہٕ اولاد مٲلۍ سٕنٛز خدمت کرن، اگر نہٕ اولاد مٲلۍ سٕنٛز ضروٗریات پوٗرٕ کرن، مٲلِس چھُ وننہٕ یِوان، اتھ حالتس اندر ہٮ۪ککھ ژٕ پننِس نیٚچوِ سٕنٛدِ مال منٛز پانے تُلِتھ۔ یہِ یی نہٕ ماننہٕ گۄناہ، بلکہِ چھُ آمُت اجازت دِنہٕ، ژٕ ہسا ہٮ۪ککھ پانے پننِس مٲلۍ سٕنٛدِ مال منٛز تیٖژ تُلِتھ، ییٖژ ژےٚ ضروٗرت آسہِ۔ اور چھُ بیٚیہِ حدیث مبارک سۭتۍ تہِ ثٲبت سپدان۔ سُہ حدیث مبارک، ییٚمہِ وِزِ حضرت ہندہ رضی اللہ تعالیٰ عنہا، یہِ چھِ یِوان در خدمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ عرض کران، یا رسول اللہ، إن أبا سفيان رجل شحيح۔ حضرت ابو سفیان رضی اللہ تعالیٰ عنہ، یہِ حض چھُ واریاہ بخل کران۔ یہِ حض چھُ کران بخل، یہِ چھُ کنجوسی کران۔ یہِ چھِ یِہٕنٛز گرٕ واجٮ۪ن حضرت ہندہ رضی اللہ، تِہٕنٛز اہلیہ۔ یہِ شکایت چھِ یِوان پننِس خاندار سٕنٛز رسول اللہ صلی اللہ علیہ وسلم خدمتس اندر۔ اَمہِ پتہٕ عرض کران، میون خاندار حضرت ابو سفیان رضی اللہ تعالیٰ عنہ، یہِ حض چھُ واریاہ بخل کران۔ کیازِ شح چھُ بخلُک انتہا، کنجوسی ہُنٛد انتہا۔ یہِ حض چھُ واریاہ بخل کران۔ یہِ حض چھُ مال خرچاوان، مگر مےٚ پٮ۪ٹھ چھُنہٕ پوٗرٕ سپدان، نہ میٲنِس بچس پٮ۪ٹھ پوٗرٕ سپدان۔ لا يكفيني ولا ولدي، نہ چھُ مےٚ پٮ۪ٹھ تمیُک کفایت گژھان، نہ چھُ میٲنِس بچس پٮ۪ٹھ سُہ پوٗرٕ سپدان۔ مال خرچ کران، مگر ییٖژ اَسہِ ضروٗرت چھےٚ، تیٖژ چھُنہٕ کران خرچ۔ اَمہِ پتہٕ فرماوان، خذي من ماله ما يكفيك وولدك بمعروف۔ ژےٚ چھُے اجازت، ژٕ ہٮ۪کہٕ پننِس مٲلۍ سٕنٛدِ مال، پننِس خاندار سٕنٛدِ مال منٛز تُلِتھ، مگر تیُتُے، ییٖژاہ ژےٚ ضروٗرت آسہِ، ییٖژاہ ژےٚ کفایت کری پانس، بیٚیہِ چٲنِس بچس۔ گوٚو اَتہِ آو خاندارنہِ اجازت دِنہٕ۔ یۄس زن خاندار، مثال، اگر نہٕ أمِس پٮ۪ٹھ آسہِ خاندار خرٕچ کران، أمِس آسنس پوٗرٕ ضروٗرت پوٗرٕ پٲٹھۍ کران، أمِس آو وننہٕ، ژٕ ہٮ۪کہٕ پننِس خاندار سٕنٛدِ مالہٕ منٛز پانے تُلِتھ، یہِ یی نہٕ ماننہٕ ژوٗر، یہِ چھَنہٕ ژوٗر، ژےٚ چھُے اجازت۔ گوٚو یہِ فتوا دیُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو یِتھَے پٲٹھۍ مٲلِس تہِ وننہٕ یِوان، أمِس نیٚچوِس مُتعلِق، ژٕ ہسا ہٮ۪ککھ پننِس نیٚچوِ سٕنٛدِ مال منٛز پانے تُلِتھ، مگر تِژٕے ہن ییٖژ ژےٚ ضروٗرت آسہِ، ضروٗرت مُطابِق، ییٖژ ضروٗرت نٮ۪بر آسکھ نیران۔ یِمن آیات میٖرس اندر آو وننہٕ، گوٚو پرٛٮ۪تھ کانٛہہ فرد ہیٚکہِ دُنیاہس اندر ملکیت بنٲوِتھ۔ ملکیت بناوٕنۍ چھنہٕ حرام، ملکیت بناوٕنۍ چھنہٕ ناجٲیز۔ اکہِ طرفہٕ دیُت اسلامن اقتصٲدی نظام، زکوٰۃ ہُنٛد نظام۔ گوٚو ییٚمہِ وِزِ زکوٰۃ ونو أسۍ، تمہِ وِزِ چھُ مُراد یِوان، یہِ ہسا ہیٚکہِ مال بنٲوِتھ۔ گوٚو کانٛہہ گۄناہ چھُنہٕ أمِس انسانس، کیٛازِ زکوٰۃ کر دِیہِ؟ ییٚلہِ مال آسٮ۪س، ییٚلہِ أمِس پراپرٹی آسہِ، ییٚلہِ أمِس ملکیت آسہِ، اتھ ملکیت، یِمن باغاتن، أمِس آسن باغات، أمِس آسہِ بوٚڑ بوٚڑ تجارت، أمِس آسن ملازمت، أمِس آسہِ جمعیت گژھان، أمِس آو نہٕ کٕہٕنۍ تہِ کانٛہہ اعتراض کرنہٕ جمع کرنس منٛز، ژٕ ہسا ہٮ۪کہٕ مال جمع کٔرِتھ۔ البتہ اَمِکۍ حقوٗق چھِ ادا کَرٕنۍ۔ گوٚو زکوٰۃ، یُس زَن زکوٰۃ معاملہٕ چھُ، یہِ تہِ چھُ اَسہِ دٔلیٖل اَمہِ کَتھِ ہٕنٛز کہِ پرٛٮ۪تھ کانٛہہ فرد ہیٚکہِ دُنیاہَس اندر مال کمٲوِتھ، پرٛٮ۪تھ کانٛہہ فرد ہیٚکہِ دُنیاہَس اندر مال بنٲوِتھ۔ لہذا ییٚلہِ أسۍ نظام نٮ۪بر نیران چھِ، اَمہِ پتہٕ چھُ دُنیاہَس اندر بعض اوقات شور وۄتھان، ہے فلٲنۍ ہسا موٗد، أمِس روٗدۍ بچہِ، أمِس چھُنہٕ کِہیٖنۍ، یِم ہسا گٔے أزٕل۔ پتہٕ چھِ أسۍ بُڈٕ ببس زارٕ پار کران، وۄنۍ چھِ أمِس کینٛژھا۔ یِمن بچن بُڈٕ ببس، أمِس گژھان زارٕ پارس، وۄنۍ کر یِہنٛدِس حقس اندر وصیت، یا یِہنٛدِس حقس اندر دِتہٕ بطورِ کانٛہہ ہِبہٕ یا گِفٹ۔ گوٚو، یہِ کر چھُ پٮ۪وان اَسہِ ضروٗرت اَمہِ وِزِ؟ ہتا تِمن چھُ تَمہِ ورٲے تہِ اجازت۔ دُنیاہَس منٛز چھُ اجازت اکھ أکِس اِنسانَس، یہِ ہیٚکہِ کٲنٛسہِ گِفٹ دِتھ، یُس زَن غٲر وٲرِث آسہِ، ہِبتن کانٛہہ چیٖز دِتھ، یا یِم زُرۍ یِم چھِ آسان غٲر وٲرِث أمِس بُڈٕ ببس، یہِ ہیٚکہِ یِمن دِتھ۔ مگر پرٛٮ۪تھ حالاتن منٛز چھِنہٕ یِم غٲر وٲرِث آسان۔ یِم زَن زُرۍ چھِ آسان، یِم چھِ کینٛژن حالاتن اندر، بلکہِ آو وننہٕ 27 حالات چھِ تِم، یِمن منٛز ہسا چھِنہٕ أزٕل یِم گژھان، یِمن چھُ بُڈٕ بب سٕنٛدِ مِلکِیَن منٛز مال میلان۔ گوٚو، تمام حالاتن منٛز چھِنہٕ یِم محروٗم گژھان۔ کینٛہہ حالات چھِ تِم، یِمن حالاتن منٛز یِم محروٗم چھِ گژھان۔ بُڈٕ بب سٕنٛدِ پراپرٹی منٛز، مٲلۍ سٕنٛدِ منٛز گژھن نہٕ محروٗم۔ لہذا یِم آیاتِ میراث، یِم چھِ اَمہِ علاوٕ واریاہ چیٖز اَسہِ دِوان۔ رۄبِ کار کوٚر اعلان، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ اللہ تعالیٰ چھُ تۄہہِ وصیت کران۔ اور وصیتُک معاملہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ معلوٗم۔ ییٚلہِ وصیت وَنو، تیٚلہِ چھُ آسان یہِ مرنہٕ پتن۔ یہِ وصیتُک نفاذ کر چھُ گژھان؟ ییٚلہِ اِنسان مران چھُ۔ اَمہِ پتن چھُ وصیت آسان، وصیت پوٗرٕ کرٕنۍ۔ یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ رۄبِ کائناتن کوٚر حُکم، لڑکس دِیِو زٕ حصہٕ، لڑکی دِیِو اکھ حصہٕ۔ اور یہِ کر؟ یہِ چھُ مرنہٕ پتہٕ۔ کیٛاہ أمِس اِنسانَس چھا اجازت پنٕنۍ زندگی اندر تقسیٖم کرنُک؟ اکھ اِنسان کیٛاہ یہِ کریا پنٕنۍ زندگی اندر تقسیٖم؟ أمِس چھا اَمیُک اجازت؟ اَتھ منٛز چھُ رۄبِ کائنات حُکم، تُہۍ ٲسِو تقسیٖم کران کر کٲنٛسہِ ییٚلہِ مرنہٕ پتن۔ ییٚلہِ کانٛہہ اِنسان مَرِ، اَمہِ پتہٕ ٲسۍزیو أمۍ سُنٛد مال کران تقسیٖم۔ اَوَے چھُ علماء کرام بیان کران، ترٛےٚ شرط چھِ تِم، یِم شرط لٲزمی طور چھِ أمِس زانٕنۍ، کٲنٛسہِ ہُنٛد مال کر کرو أسۍ تقسیٖم۔ اگر مال کرو تقسیٖم، کٲنٛسہِ ہٕنٛز پراپرٹی کرو تقسیٖم، یہِ کر کرو تقسیٖم، اَمہِ خٲطرٕ چھِ ترٛےٚ شرط۔ تحقیق موت المورث۔ گۄڈٕ گژھِ کانٛہہ اِنسان مَرُن، ییٚلہِ کانٛہہ مَرِ، یہِ گژھِ حقیٖقی طور، کیٛازِ مرنَس چھِ واریاہ قٕسٕم۔ اَکھ قٕسٕم گوٚو حقیٖقی طور۔ أسۍ چھِ وٕچھان کٲنٛسہِ اِنسان سُنٛد مَرُن، یہِ چھُ حقیٖقی طور مَران، أمِس چھِ لُکھ جنازٕ پَران۔ یا بعض اوقات چھِ زٕ عادل گوٲہ، یہِ آسہِ کُنہِ جایہِ بیٚیِس مُلکَس اندر، یہِ آسہِ سعودی عربَس اندر، یہِ آسہِ امریکہس اندر، یہِ آسہِ بدل کُنہِ دُنیہکِس کُنہِ کوٗنس اندر۔ امہِ پتہٕ اگر زٕ انسان گوٲہی دِوان چھِ، فلٲنۍ انسان سا موٗد، لہذا وۄنۍ کرو أمۍ سٕنٛز پراپرٹی تقسیٖم۔ یہِ گوٚو حقیٖقی مرُن، حقیٖقی طور۔ بیٛاکھ مرُن گوٚو حُکمی طور، حُکمی مرُن۔ دُنیاہَس منٛز چھُ کانٛہہ اِنسان لاپتہ گژھان۔ گرِ درٛاو، نٮ۪ماز پرنہٕ خٲطرٕ درٛاو، اورٕ چھُنہٕ واپسٕے یِوان۔ علم ژھانٛڈنہٕ خٲطرٕ درٛاو، چھُنہٕ واپسٕے یِوان۔ یا یہِ درٛاو کُنہِ جایہِ سفرس پٮ۪ٹھ درٛاو، اورٕ چھُنہٕ واپسٕے یِوان۔ أسۍ چھِ واریاہ تلاش بسیار کران، مگر اَمہِ باوجوٗد چھُنہٕ أمۍ سُنٛد کُنہِ جایہِ اتا پتہ لبان۔ اَتھ چھِ وَنان عربیَس اندر، یہِ ہسا گوٚو مفقود الخبر۔ أمِس چھِ وَنان، یہِ گوٚو مفقود الخبر، یُس زَن لاپتہ گژھِ، أمِس نہٕ کُنہِ جایہِ اتا پتہ میلہِ۔ سوال پرٛژھوٕ تۄہی، اگر کانٛہہ اِنسان لاپتہ گوٚو، أمِس کۭتِس کالس پیارو؟ أمِس کۭتِس کالس پیارو؟ اَمہِ پتہٕ کرو أمۍ سٕنٛز وراثت تقسیٖم۔ یا اگر أمِس زنان آسہِ، یا آسہِ نکاح وول آسہِ، أمۍ سٕنٛز زنان کۭتِس کالس پیارِ، تاکہِ أمۍ سٕنٛز وراثت، یا تاکہِ ہیٚکہِ بیٛاکھ نکاح کٔرِتھ؟ کُس وَنہِ تۄہہِ منٛز جواب؟ أمِس کۭتِس کالس پیارو؟ سُہ مفقود الخبر آسہِ، یُس لاپتہ گژھِ، أمِس کۭتِس کالَس کَرو اِنتظار، اَمہِ پَتہٕ کَرو أمۍ سُنٛد پراپرٹی تقسیٖم؟ چھا کانٛہہ تۄہہِ منٛز جواب دِنہٕ وول؟ یہِ وَنُن مےٚ ہسا چھَنہٕ خبر، یہِ تہِ چھُ نٮ۪صٕف جواب۔ یہِ چھُ اِسلامَس اَندَر، یُس یہِ وَنہِ، لا ادری، مےٚ چھَنہٕ خبر، یی مانہٕ شریعتس اَندَر نٮ۪صٕف جواب ووٚن أمۍ۔ گوٚو، تُہۍ چھِو سٲری نٮ۪صٕف جواب دِوان۔ کہِ اگر پانے وَنو بغیر علم، یی ماننہٕ اَپُز، یی ماننہٕ گۄناہ، بغیر علم کرو کانٛہہ کَتھ۔ لہذا یہِ وَنُن مےٚ چھَنہٕ خبر، یہِ چھُ جوابُک اکھ حصہٕ اکھ۔ اَتھ منٛز چھُ اختلاف، یہِ کۭتِس کالَس پیارو أمِس۔ کینٛژھو ووٚن، أسۍ پیارو أمِس توٚتَن تام، اگر آز کانٛہہ 60 وُہُر لاپتہ گوٚو، أسۍ پیارو بیٚیہِ 30 ؤرِیَن، یوٚتام سٕنٛز عمر گژھِ 90 ؤری۔ کٔژ کٔری؟ یوٚتام یہِ 90 وُہُر واتہِ، اوٚتَن تام پیاروس۔ بیٛاکھ جماعت تِمو دوٚپ، نہ، 90 ؤری گٔے کمٕے، أسۍ پیارو أمِس 120 ؤرِیَن۔ کۭتِس کالَس؟ یوٚتام أمۍ سٕنٛز عمر واتہِ 120 ؤری۔ پتہٕ اگر أمِس زنان آسہِ، سۄ آسہِ وُنہِ زِندَے، سُہ ہسا پیارِ بیٚیہِ 4 رٮ۪تھ تہٕ 10 دۄہ اَمہِ پتن، تَمہِ پتہٕ ہیٚکہِ سُہ نکاح کٔرِتھ۔ گوٚو 120 ؤری، بیٚیہِ 4 رٮ۪تھ 10 دۄہ، اَمہِ پتہٕ کرِ سُہ نکاح۔ کینٛژھو دوٚپ، نہ سا، یہِ تہِ چھِ زیادتی۔ تِمو ووٚن، یہِ ہسا پیارِ کۭتِس کالس؟ یوٚتَن تام أمۍ سٕنٛدۍ سٲری دوست احباب دُنیا منٛز نیرن۔ أمۍ سٕنٛدۍ کلاس فیلو آسن، أمۍ سٕنٛدۍ قریبی رشتہٕ، أمِس سۭتۍ ہم نوا زامٕتۍ آسن، ہمسایہِ آسن، أمۍ سٕنٛدۍ دوست احباب، یِمن سۭتۍ وۄتھان بیٚہان اوس، یِم سٲری نیرن دُنیا منٛز۔ تَمہِ پتہٕ ہسا کرو أمۍ سٕنٛز وراثت تقسیٖم۔ اَمہِ پتہٕ یۄس زَن زنان أمۍ سٕنٛز آسہِ، سۄ پیارِ اَمہِ پتہٕ 4 رٮ۪تھ 10 دۄہ عدتِ وفات یَتھ وَنان چھِ۔ کیٛازِ اگر کانٛہہ خاندار کٲنٛسہِ مَران چھُ، یہِ کۭتِس کالَس پیارِ؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ نَتہٕ اگر حمل اوس، تیٚلہِ گوٚو وضعِ حملَس تام۔ اگر حمل اوس، تیٚلہِ چھُ وضعِ حملَس تام۔ یوٚتام حمل یِیہِ دُنیاہَس اَندَر، وجوٗدَس اَندَر۔ یِمو دوٚپ، نہ سا، یہِ گوٚو یا 90 ؤری، 120 ؤری، یا یوٚتامَتھ سٲری أمۍ سٕنٛدِ دُنیا منٛز احباب، رشتہٕ دار نیرن، یِمن سۭتۍ یہِ وۄتھان وۄتھان بیٚہان اوس۔ یہِ مسلہٕ آو پیش ہندوستانس منٛز، یہِ مسلہٕ آو پیش مصرس منٛز، لیبیاہس منٛز، ییٚمہِ وِزِ واریاہو خواتیٖنو، یِہِنٛدۍ خاندار جنگن اندر لاپتہ گٔے۔ حالات گٔے مُلکن اندر تَمہِ قٕسمٕکۍ، بعض اوقات نوجوان گٔے لاپتہ، نوجوانن درٛاو نہٕ کُنہِ جایہِ اتا پتہ۔ یا واریاہ تِم تہِ ٲسۍ یِم زن عمرِ منٛز تہِ ٲسۍ 50 ؤری، 60 ؤری، 70 ؤری، یِم تہِ گٔے لاپتہ۔ اَمہِ پتہٕ چھِ یِوان یِہِنٛز خواتیٖن یِوان علماء کرامن نِش۔ یِتھ پٲٹھۍ ہندوستانس منٛز تہِ آو یہِ مسلہٕ پیش، مصرس منٛز آیہِ خواتیٖن پننٮ۪ن علماء کرامن نِش، "اَسہِ ؤنۍتو، أسۍ کیٛاہ کرو؟" لیبیاہس منٛز آے، "اَسہِ ؤنۍتو، أسۍ کیٛاہ کرو؟ اَسہِ کۭتِس کالس پیارُن؟" کینٛژھا ووٚنُکھ، "تُہۍ پیٲرِو، یوٚتام یہِ تُہُنٛد خاندار واتہِ 90 وُہُر، اوٚتام چھُ تۄہہِ پیارُن۔ تَمہِ پتہٕ چھُ 4 رٮ۪تھ 10 دۄہ انتظار کرُن۔" کینٛہہ لٔگۍ وَننہِ، "نہ سا، تۄہہِ چھُ پیارُن 120 ؤرین۔" کینٛہہ لٔگۍ وَننہِ، یوٚتامَتھ تُہُنٛد یہِ خاندار سٲری یِم، یِمن سۭتۍ وۄتھان بیٚہان اوس، تِم نیرن دُنیا منٛز، تَمہِ پتہٕ ہسا چھُ 4 رٮ۪تھ 10 دۄہ پیارُن، اَمہِ پتہٕ ہیٚکِو تُہۍ نکاح کٔرِتھ۔ یِم خواتیٖن لٔجۍ وَننہِ، اَسہِ کُس دِیہِ گارنٹی، اَسہِ کُس دِیہِ ضمانت، أسۍ کیٛاہ گژھو نہٕ معصیتس منٛز مبتلا؟ اَسہِ چھُ خطرٕ ابتلائے معصیتُک، اَسہِ چھُ خطرٕ گۄنہَن منٛز مبتلا گژھنُک۔ کیٛازِ یِم آسہٕ نوجوان، یِم لٔگۍ وَننہِ، اَسہِ دِیِو حل اَمیُک۔ کیٛازِ اِسلام آسہِ نہٕ یہِ وَنان کینٛہہ، یہِ تُہۍ اَسہِ وَنان چھِو، یہِ آسہِ نہٕ اِسلامُک حُکُم کینٛہہ، اَسہِ دِیِو اَمیُک حل۔ اَمہِ پَتہٕ چھُ اِمام مالک رحمہ اللہ، تِمو چھُ اَکھ فتویٰ اَکھ اوٚنمُت فاروق اعظم رضی اللہ تعالیٰ عنہ ہُنٛد۔ یعنی امام مالک پننہِ کتابہِ اندر، موطاہس اندر، حضرت فاروق اعظم رضی اللہ تعالیٰ تِہُنٛد فتویٰ انان، کیٛازِ تِمن تہِ آو اکھ مسلہٕ پیش، تِمن آو مسلہٕ پیش، نوجوان، فلٲنۍ نوجوان حض گوٚو لاپتہ۔ أسۍ کۭتِس کالس پیارو أمِس؟ اَسہِ ووٚن، أسۍ کۭتِس کالس پیارو؟ اَمہِ پتہٕ فرماوان چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ، أمِس پیٲرِو 4 ؤرین۔ کۭتِس کالس؟ 4 ؤرین۔ 4 ؤرین کٔرِو انتظار۔ اَمہِ پتہٕ یہِ مال تقسیٖم کرُن۔ اَمہِ پتہٕ اگر زن أمِس زنان آسہِ، سۄ پیارِ 4 رٮ۪تھ 10 دۄہ عدتِ وفات، سُہ ہیٚکہِ پتہٕ بیٛاکھ نکاح کٔرِتھ۔ اَتھ فتواہَس پٮ۪ٹھ آیہِ عمل کرنہٕ۔ ییٚلہِ 4 رٮ۪تھ گٔے، 4 ؤری گٔے، أمۍ سُنٛد مال آو تقسیٖم کرنہٕ۔ پتہٕ چھِ گژھان بیٚیہِ 4 رٮ۪تھ 10 دۄہ، یہِ چھِ نکاح کران۔ یہِ چھُ مصنف ابن ابی شیبہ، مصنف عبدالرزاق، یِمن کِتابن اندر چھِ یِم واقعہ موجوٗد۔ اَمہِ پتہٕ چھِ گژھان 9 ؤری، چھِ گژھان یہِ لاپتہ، یُس زن اوس، یہِ آو واپس، یہِ چھُ واپس یِوان۔ لاپتہ آو واپس۔ أمِس آو پرٛژھنہٕ، وَن سا، ژٕ کَتہِ اوسُکھ، ژٕ کیٛاہ اوسُکھ کران؟ اَمہِ پتہٕ کینٛہہ رِوایتہٕ چھِ، یہِ چھُ وَنان، بہٕ ہسا اوسُس جِنو نیوٗمُت۔ یہِ اوس نیوٗمُت کَمو؟ جِنو نیوٗمُت۔ اَمہِ پتہٕ چھُ سورُے واقعہ وَنان، بہٕ کیٛاہ اوسُس تَتہِ کھٮ۪وان، بہٕ کیٛاہ اوسُس چٮ۪وان۔ مگر ییٚلہِ ہسا تِم ٲسۍ پَنُن کھٮ۪ن مےٚ اَنان، بہٕ اوسُس یہِ کھٮ۪وان۔ پتہٕ ییٚلہِ یِمو زون نسا یہِ چھُنہٕ وۄنۍ کھٮ۪وان، پتہٕ پرٛژھُکھ أمۍ سٕے، وۄنۍ کیٛاہ اَنو چانہِ خٲطرٕ کھٮ۪ن؟ پتہٕ یہِ کیٛاہ سا أمِس پسنٛد اوس، أمِس آسہِ سُے کھٮ۪ن، مگر یہِ اوس بنٛد۔ دۄہے کہِ درٛاو یہِ واپس اَتہِ، ژوٚل کَتہِ پٮ۪ٹھ، گوٚو کامیاب ژلنَس اندر۔ اَمہِ پتہٕ ییٚلہِ واپس یِوان چھُ، وۄنۍ چھُ سوال پٲدٕ سپدان، یُس یہِ مال أمۍ سُنٛد تقسیٖم گوٚو، اَمیُک کیٛاہ حُکُم چھُ؟ یا أمۍ سٕنٛز زنانہِ یُس زَن نکاح کوٚر، تَمیُک کیٛاہ حُکُم چھُ؟ چونکہ ییٚمہِ وِزِ قاضی فتوا دی، ییٚمہِ وِزِ مفتی فتوا دی، یہِ فتوا یی وننہٕ، یہِ ہسا چھُ حکمِ موت۔ ییٚلہِ کٲنٛسہِ لاپتس متعلق کانٛہہ قاضی، کانٛہہ حاکم، کانٛہہ مفتی دی فتوا، أمۍ سٕنٛدِ مرنُک فتوا، یہِ ہسا یی مُردٕ قرار دِنہٕ۔ مگر کر؟ 4 وُہٕرۍ۔ اگر سُہ اَمہِ پتہٕ واپس یِیہِ، مال اگر أمۍ سُنٛد آسہِ تقسیٖم آسہِ کوٚرمُت، سُہ مال یی واپس کرنہٕ۔ سُہ مال یی واپس کرنہٕ۔ پتہٕ چھِ زنان ہُنٛد حُکُم، یُس زن حُکمن أمۍ بیٛاکھ نکاح کوٚر، یہِ کرہون نہٕ مجبوٗر، ژےٚ ہسا چھُے بیٚیہِ واپس پننِس خاندارس نِش واپس گژھُن۔ البتہ اگر ہُہ طلاق دِیہِ، ییٚمۍ أمۍ سۭتۍ بیٛاکھ دوٚیِم خاندار، ییٚمۍ نکاح آسہِ کوٚرمُت أمِس سۭتۍ، اگر سُہ طلاق دِیہِ، تیٚلہِ چھُ اجازت خاتوٗنہِ، یہِ ہیٚکہِ گۄڈٕنِکِس خاندارس بیٚیہِ نَوِ سرن نوٚو عقدِ جدیٖد، مہرِ جدیٖد سۭتۍ نکاح کٔرِتھ۔ کیٛازِ؟ گوٚو عقدِ جدیٖد، مہرِ جدیٖد، ولی سُنٛد اجازت، دۄشوٕنی رضامندی، یہِ چھُ اہم چیٖز کتھ اندر؟ اتھ نکاحس اندر۔ اگر سُہ یژھِ بیٚیہِ گۄڈٕنِکِس خاندارس نکاح کرُن، کیٛازِ گۄڈٕنِک خاندار، دوٚیِم خاندارن ترٛٲو یا سُہ موٗد، امہِ پتہٕ ہیٚکہِ بیٚیہِ گۄڈٕنِکِس خاندارس سۭتۍ نکاح کٔرِتھ، مگر عقدِ جدیٖد سۭتۍ، عقدِ جدیٖد، مہرِ جدیٖد، ولی سٕنٛز اجازت، دۄشوٕنی رضامندی سۭتۍ۔ لہذا یِمن آیات میراث اندر آو وننہٕ، ژےٚ ہسا ہٮ۪کَکھ وراثت تقسیٖم کٔرِتھ کر؟ مرنہٕ پتہٕ۔ گوٚو گۄڈٕنیُک شرط، کٲنٛسہِ ہُنٛد مرُن حقیٖقی طور، تیٚلہِ ہٮ۪کو وراثت تقسیٖم کٔرِتھ۔ کٲنٛسہِ ہُنٛد مرُن حُکمی طور، تیٚلہِ ہٮ۪کو وراثت تقسیٖم کٔرِتھ۔ یِتھے پٲٹھۍ کٲنٛسہِ ہُنٛد مرُن، کانٛہہ مرِ، اَتھ چھِ وَنان تقدیٖری طور۔ تقدیٖری طور اگر کانٛہہ موٗد، تقدیٖری طور، تقدیٖری چھِ وَنان اندازس۔ انداز گوٚو اگر کانٛہہ اِنسان چھُ کٲنٛسہِ سۭتۍ لڑٲے کران، ییٚلہِ أمۍ لڑٲے کٔر، یہِ ٲس خاتوٗن، چاہے خاتوٗنہِ کٔر لڑٲے یا کٲنٛسہِ نوجوان دیُت کٲنٛسہِ دَکہٕ، یا آسہِ ہے گۄبہِ کھۄر آسہِ ہے، اگر أمۍ سُنٛد حمل گِریو، اگر أمۍ سُنٛد حمل گِریو، یہِ آسہِ ہا تَتھ عمرِ اندر یہِ حمل، یَتھ منٛز روح آسہِ ہے ژامُت۔ روح کر چھُ یِوان بچس؟ ہاں؟ 4 رٮ۪تھ؟ 4 رٮ۪تۍ۔ 4 رٮ۪تھ کینٛہہ دۄہ گٔژھِتھ چھُ بچس روح آسان۔ اگر یہِ آسہِ اتھ عمرِ اندر، کانٛہہ انسان آو یور، أمۍ دیُت أمِس دَکہٕ، یا کٔنۍ لگٲونس، یا لورِ سۭتۍ لوینس، امہِ پتہٕ چھُ أمۍ سُنٛد حمل گژھان ساقط، حمل چھُ گِران۔ أمِس اِنسانَس چھُ اَتھ خوٗن بہا دیُن۔ ییٚمۍ یہِ حمل گِروو، أمِس چھُ خوٗن بہا دیُن، یعنی أمِس چھِ اَتھ دیت دِنۍ۔ دیت زٲنِو؟ خوٗن بہا۔ أمِس چھُ اَمیُک معاوضہٕ دیُن، یُس أمۍ اِنسانَن قتل کوٚر، اَمہِ قتلُک معاوضہٕ۔ اَتھ چھِ وَنان دیت تہِ، اَتھ چھِ وَنان خوٗن بہا تہِ، اَتھ چھِ وَنان معاوضہٕ تہِ۔ أمِس چھُ معاوضہٕ دیُن، یُس أمۍ نۄقصان کوٚر۔ یہِ کوتاہ چھُ، یہِ معاوضہٕ کوتاہ چھُ؟ یا چھُ اکھ غلام، نتہٕ چھِ پانٛژھ اوٗنٹ۔ پانٛژھ اوٗنٹ اِسلامن کوٚر مقرر، اگر کانٛہہ حمل گِرایہِ کٲنٛسہِ ہُنٛد، أمِس چھِ پانٛژھ اوٗنٹ بطورِ خوٗن بہا دیُن۔ کٔژ اوٗنٹ؟ وۄنۍ سوال تۄہہِ کُنتھ۔ یِم پانٛژھ اوٗنٹ، بہٕ دِمہٕ تۄہہِ آپشن۔ یِم پانٛژھ اوٗنٹ چھا مٲلِس دِنۍ، یُس أمِس بچہٕ سُنٛد مول اوس، یا یُس أمِس موج ٲس، یا یِم بننا مٲلۍ سٕنٛدۍ، یِم بننا ماجہِ ہٕنٛدۍ، کِنہٕ یِم بنن أمِس بچہٕ سٕنٛدۍ؟ تۄہہِ چھِ ترٛےٚ آپشن۔ یِم پانٛژھ اوٗنٹ چھا مٲلۍ سٕنٛدۍ، یِم چھا ماجہِ ہٕنٛدۍ، یا یِم چھِ أمِس بچہٕ سٕنٛدۍ؟ کُس وَنہِ تۄہہِ منٛز جواب؟ نہ، یِم تۄہہِ نٮ۪بر وَنُن جواب۔ بہرحال، یِم پانٛژھ اوٗنٹ بنن بچہٕ سٕنٛدۍ۔ کٔمۍ سٕنٛدۍ؟ ییٚتہِ چھُنہ کانٛہہ، اگر کانٛہہ قتل کران چھُ دُنیاہَس منٛز، أمِس چھُ خوٗن بہا دیُن۔ اگر سہون قتل کوٚر، أمِس چھُ خوٗن بہا دیُن۔ یہِ خوٗن بہا یُس زن چھُ معاوضہٕ، یہِ کٔمۍ سُنٛد بنان چھُ؟ ملکیت کٔمۍ سٕنٛز بنہِ یہِ؟ مقتوٗل سٕنٛز۔ مقتوٗل سٕنٛز۔ یُس مقتوٗل آسہِ، یہِ بنے ملکیت کٔمۍ سٕنٛز؟ اَمہِ پتہٕ گژھِ یہِ تقسیٖم، تَمہِ پتہٕ یہِ تقسیٖم کرنہٕ کمن منٛز؟ أمۍ سٕنٛدٮ۪ن وٲرثن منٛز۔ یِتھے پٲٹھۍ یُس یہِ بچہِ چھُ، بچہِ یُس زن مارنہٕ آو شِکمسٕے اندر، یہِ چھُ حمل أمِس ساقط کران، أمِس سۭتۍ چھِ زیادتی کران، أمۍ سُنٛد حمل گوٚو ساقط۔ وۄنۍ یُس یہِ خوٗن بہا دِیہِ، یہِ خوٗن بہا کٔمۍ سُنٛد بنہِ وۄنۍ؟ أمِس بچہِ سُنٛدُے۔ یہِ بنہِ ملکیت أمِس سٕنٛز۔ وۄنۍ چھُ یہِ تقسیٖم کرُن اَمہِ پتہٕ۔ یِتھ پٲٹھۍ مقتوٗل سٕنٛز کانٛہہ ملکیت بنان چھِ، خوٗن بہا چھُ بنان کٔمۍ سٕنٛز ملکیت؟ أمِس مقتوٗل سٕنٛز۔ یِتھے پٲٹھۍ یہِ بچہِ چھُ یہِ ماننہٕ مقتوٗل، وۄنۍ چھُ یہِ پانٛژھ اوٗنٹ یِم چھِ، یِم کرو تقسیٖم أمۍ سٕنٛدٮ۪ن وٲرثن منٛز۔ تَتھ منٛز چھُ وٲرث اکھ مول، بیٚیہِ چھِ موج۔ مٲلِس میلن زٕ حصہٕ، ماجہِ میلہِ اکھ حصہٕ۔ گوٚو مٲلِس أمِس میلہِ زٕ حصہٕ، ماجہِ میلہِ اکھ حصہٕ۔ اَتٮ۪ن تہِ توٚگ تۄہہِ زانُن، لۄکُٹ تہِ اگر آسہِ، یہِ تہِ ہیٚکہِ ملکیت بنٲوِتھ۔ یہِ بنے أمۍ سٕنٛز ملکیت، بنے نہٕ؟ یہِ بنے أمِس ملکیت۔ یہِ کینٛژھا أمِس خوٗن بہا آو أمِس بچہٕ سُنٛد، یہِ بنے أمِس بچہٕ سٕنٛزٕے ملکیت۔ گوٚو یہِ چھِ تقویت میلان کتھ، اکھ انسان ہیٚکہِ دُنیاہس اندر پنٕنۍ ملکیت بنٲوِتھ۔ گوٚو اسلام، یُس زن آیات میراث چھُ، آیات میراث چھِ اَسہِ ہیٚچھناوان، دُنیاہس اندر ہیٚکِو تُہۍ مال تہِ بنٲوِتھ، دُنیاہس اندر ہیٚکِو تُہۍ مٲلِس ماجہِ خدمت، مطلب پنُن پان تہِ بنٲوِتھ۔ لہذا کانٛہہ انسان زانہِ یا مول چھُ ناراض گژھان۔ ییٚلہِ مےٚ اَکہِ دۄہ ووٚن، مےٚ ووٚن اَکہِ دۄہ، یِہوٚے کتھ ؤنۍ مےٚ، نسا یہِ مول یُس زن چھُ، یہِ چھُ بعض اوقات ظُلم کران کمن؟ پننٮ۪ن اولادن۔ پنُن اولاد، یِم چھِ اولاد کماوان، پتہٕ چھُ مول دپان، "یہِ چھِ میٲنۍ پراپرٹی۔" مول چھُ دپان، "یہِ چھِ میٲنۍ ملکیت۔" یہِ چھُ پننِس کھاتس منٛز رلاوان۔ اتھ منٛز آسان أکۍ کمومُت، بیٛاکھ چھُ آسان آوارٕ۔ أکۍ چھُ آسان کمومُت، بیٛاکھ اکھ کماوان زیادٕ، بیٛاکھ کماوان کم۔ ییٚمِس آسان الگ مُلازمت، ہُمِس آسان بدل مُلازمت، ییٚمِس آسان تجارت۔ پتہٕ چھُکھ مول دپان، "ؤلِو سا دِیِو سا یوٗرۍ۔" اگر نہٕ دِنکھ، یِم چھِ ناراض گژھان، مول چھُ گژھان ناراض۔ یُتھُے مےٚ یہِ کتھ ؤنۍ، تِمو دوٚپ، "ییٚتہِ حض گژھِ بغاوت، ییٚتہِ گژھِ بغاوت۔ اگر تۄہہِ یہِ کتھ ؤنِو، ییٚتہِ ہسا گژھن بغاوت، نیٚچوٗ دی نہٕ مٲلِس کِہیٖنۍ۔" مےٚ دوٚپ، مٲلِس چھُ بذات خۄد پنُن کاروبار چلان، یہِ کیٛازِ چھُ کران یِمن ظُلم؟ اگر اسلامن دیُت اجازت یِمن اولادن کماونُک، ملکیت بناونُک، تُہۍ کیٛازِ چھِو رُکاوٹ بنان؟ برا پتہٕ توٚگ تِمن زانُن، واریاہن توٚگ زانُن، کیٛازِ تِمن اوس باسان، اَسہِ چھُ تیٚلہِ سورُے فلٲنۍ نیٚچوِس دیُن۔ یہِ کینٛژھا أمۍ کمومُت چھُ، چھُ آسان بوٚڑ حصہٕ اکھ تٔمۍ سُنٛدُے۔ اَسہِ چھُ أمۍ سٕے دیُن۔ پتہٕ ییٚلہِ زانُن سُہ چھُ قرآن، اَمہِ پتہٕ آیہِ واریاہ مےٚ نِش آے پتہٕ، نہ حظ، اَسہِ ؤنِو حظ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو تِہُنٛد مال الگ کٔڑِتھ؟ گوٚو تیٚلہِ چھُ اَتھ تہِ اندازہ کرُن۔ گوٚو گۄڈٕنیُک شرط وراثت تقسیٖم کرنہٕ خٲطرٕ، سُہ کیٛاہ گوٚو؟ تحقیق موت المورث، أمۍ سُنٛد مرُن، حکمی، چاہے حقیقی طور یا حکمی طور، نتہٕ تقدیری طور۔ دوٚیِم شرط، حیات الوارث، وٲرث سُنٛد زِندٕ آسُن۔ وراثت کٔمِس دِمو؟ یُس زِندٕ آسہِ۔ اگر نہٕ زِندَے اوس، تٔمِس کیٛاہ دِمو وراثت؟ لہذا گوٚو دوٚیِم شرط چھُ حیات الوارث ولو بعد موته بلحظة۔ اگر أمۍ سٕنٛدِ مرنہٕ پتن أڑسٕے مِنٹس کانٛہہ اِنسان زِندٕ روٗد، أمۍ سُنٛد وارث، یہِ بنیو وارث۔ بہٕ تارٕ تۄہہِ مثال سمجھ۔ مول تہٕ نیٚچوٗ چھُ پکان سفرس منٛز۔ نیٚچوٗ تہِ چھُ، مول تہِ چھُ۔ یِم درٛاے سفرس منٛز۔ اچانک چھُ حادثہٕ گژھان، چھُنہ پَزر وٕچھان چھِ جیٚمۍ روڈس منٛز، باقین روڈن منٛز حادثہٕ گژھان، نیٚچوٗ تہِ مران، مول تہِ مران۔ اَتہِ چھُ یہِ زانُن اَسہِ گۄڈٕنٮ۪تھ یہِ کَتھ، گۄڈٕ کُس موٗد تہٕ پَتہٕ کُس موٗد۔ اَمیُک گژھِ خیال تھاوُن تَمہِ وِزِ۔ اگر کُنہِ جایہِ وٕچھو أسۍ کانٛہہ حادثہٕ گژھان، کیٛازِ چھُ حقوٗق، وۄنۍ چھُ معاملہٕ حقوٗقن ہُنٛد۔ معاملہٕ حقوٗقن ہُنٛد۔ اگر أسۍ وٕچھو کُنہِ جایہِ حادثہٕ گوٚو، اَتہِ تھاوو یہِ خیال، گۄڈٕ کُس موٗد، پَتہٕ کُس موٗد۔ کیٛاہ اگر مول مَرِ گۄڈٕ، نیٚچوٗ مَرِ اَمہِ پَتہٕ 1 مِنَٹ گٔژھِتھ، اوٚڑ مِنَٹ گٔژھِتھ، مٲلۍ سٕنٛدِ پراپرٹی میلہِ أمِس نیٚچوِس تہِ، اگر أمِس باقٕے اولاد تہِ آسَن، یُس یہِ موٗد أمۍ سٕنٛدسٕے سۭتۍ، أمِس تہِ میلہِ وراثت، کیٛازِ یہِ موٗد أمِس پَتہٕ۔ گوٚو حیات الوارث۔ اگر أمِس پَتہٕ آسہِ سُہ أکسٕے مِنٹَس زِندٕ، أکسٕے مِنٹَس زِندٕ، یہِ بَنیو وارث، یہِ بَنیو وارث۔ گوٚو اگر أسۍ وٕچھو کُنہِ جایہِ، وۄنۍ ییٚتٮ۪ن نہٕ نَنہِ آسہِ، اگر اَسہِ نَنیو گۄڈٕ کُس موٗد تہٕ پَتہٕ کُس موٗد، تیٚلہِ کیٛاہ کَرو؟ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ اَسہِ چھَنہٕ خبرٕے گۄڈٕ موٗدا نیٚچوٗ کِنہٕ گۄڈٕ موٗد، اگر نیٚچوٗ مَرِ گۄڈٕ، تیٚلہِ گژھِ مول وٲرِث۔ اگر نیٚچوٗ موٗد گۄڈٕ، تٔمِس چھُ مول تہِ بَنان شیٚمِس حِصَس وٲرِث۔ لہذا وۄنۍ چھُ وٕچھُن گۄڈٕ، اگر نہٕ یہِ نَنیو، تیٚلہِ چھُ اجتہٲدی مسلہٕ۔ مسلہٕ چھُ تیٚلہِ اجتہٲدی، اجتہاد کوٚر علماء کرامو اَتھ منٛز۔ تیٚلہِ ہسا یُس زَن گۄڈٕ بوٚڑ آسہِ، أسۍ دِمو سُے گۄڈٕ مُردٕ قرار۔ یُس لۄکُٹ آسہِ، تٔمِس دِمو وراثت، تٔمِس دِمو وراثت۔ پَتہٕ موٗد سُہ تہِ، پَتہٕ کَرو تٔمِس وراثت تقسیٖم أسۍ۔ وۄنۍ چھُ یِتھَے پٲٹھۍ، اگر بعض اوقات زٕ بٲژ نیرَن کُنہِ جایہِ، سفرَس درٛاے، مرد تہِ درٛاو تہٕ زنان تہِ درٛاے، دۄشوَے موٗدۍ أکسٕے حادثَس منٛز۔ یِتھَے پٲٹھۍ اگر اَتٮ۪ن نَنیو اَسہِ گۄڈٕ کُس موٗد، کیٛازِ زنان گٔیا مردَس وٲرِث یا مرد گوٚوا زنانہِ وٲرِث؟ کیٛاہ اگر زنان مَرِ گۄڈٕ، تیٚلہِ میلہِ خاندارَس حِصہٕ اَمہِ منٛز۔ اگر زنان مران چھِ، خاندارَس کوتاہ میلہِ؟ یہِ چھُ ضمنی سوال، کیٛازِ بہٕ چھُس تقسیٖم کران کِنہٕ وراثت کینٛہہ۔ بہٕ چھُس صرف وَنان تۄہہِ نظامِ میراث۔ اگر زنان مَرِ، خاندار روزِ اَمہِ پَتہٕ، بیٚیہِ روزن شُرۍ تہِ، أمِس کوتاہ میلہِ زنانہِ ہٕنٛدِ منٛز؟ ژوٗرِم حِصہٕ۔ کُس چھُ وَنان؟ جواب چھُ صحیح جواب۔ اگر زنان مَرِ، أمِس چھُنہٕ بَچہٕ کٕہٕنۍ، خاندارَس کوتاہ میلہِ؟ کُس؟ ہاں؟ نٮ۪صٕف۔ نٮ۪صٕف۔ أمِس میلہِ نٮ۪صٕف وراثت۔ کٔمۍ سٕنٛدِ منٛز؟ زنانہِ ہٕنٛدِ منٛز۔ اگر وۄنۍ خاندار گۄڈٕ موٗد، اَمہِ پَتہٕ روٗز زنان، بَچہٕ تہِ چھِ، أمِس کوتاہ میلہِ؟ أمِس میلہِ ٲٹھِم حِصہٕ، ٲٹھٕ بوگ۔ اگر زنان مۄیہِ، اَمہِ پَتہٕ چھُنہٕ أمِس بَچہٕ کٕہٕنۍ، أمِس چھُ خاندار روزان، أمِس خاندارَس کوتاہ، أمِس چھِ زنان روزان، أمِس زنانہِ کوتاہ میلہِ؟ ژوٗرِم حِصہٕ۔ گوٚو، ییٚتہِ چھُنہ واریاہَن خوف آسان زنانَن، اگر نہٕ بَچہٕ چھُ، تیٚلہِ ما گژھِ محروٗم؟ نہ، أمِس ہٲو رۄبَن دۄگَن وراثت، أمِس ہٲو رۄبَن دۄگَن وراثت۔ اوٚتام اوس ٲٹھٕ بوگُے، ٲٹھٕ بوگ چھا گوٚو کَم کِنہٕ ژوٗرِم حِصہٕ گوٚو کَم؟ ٲٹھٕ بوگ گوٚو کَم، ژوٗرِم حِصہٕ گوٚو زیادٕ۔ گوٚو اوٚتام ٲٹھٕ بوگ گوٚو 12.5%، ژوٗرِم حِصہٕ گوٚو 50%۔ اوٚتام میلان أمِس 12.5%، اگر بَچہٕ آسان حظ۔ اگر نہٕ بَچہٕ چھِس، تیٚلہِ میلٮ۪س 50%۔ یِتھَے پٲٹھۍ اگر خاندارَس چھُ میلان زنانہِ ہِنٛدِ منٛز، یا تہِ میلَس 25%، اگر بَچہِ آسَس، اگر نہٕ بَچہِ آسَس، تیٚلہِ میلٮ۪س 50%۔ کوتاہ؟ 50 زنانہِ ہِنٛدِ منٛز۔ لہذا رۄبَن، مےٚ چھُنہٕ اوکُن گژھُن فی الحال تقسیٖم وراثت خٲطرٕ کینٛہہ۔ یُتُے یوت نہٕ، اگر سۄ زنان تہِ مَرِ تہٕ مرد تہِ مَرِ أکسٕے حادثس منٛز، مگر یہِ ننیو نہٕ گۄڈٕ، یہِ مۄیا زنان کِنہٕ یہِ موٗد مرد؟ خاندار موٗدا گۄڈٕ کِنہٕ خاندارٕنۍ مۄیہِ گۄڈٕ؟ تیٚلہِ کُس کرہون وٲرِث اکھ أکِس؟ تیٚلہِ کُس چھُ وٲرِث؟ مگر یہِ چھَنہٕ خبرٕے اَسہِ، یِمو دۄیو منٛز کُس موٗد گۄڈٕ؟ زنان گژھِ وٲرِث کِنہٕ مرد گژھِ وٲرِث؟ کٔمۍ سٕنٛز وراثت کرو گۄڈٕ تقسیٖم أسۍ؟ تیٚلہِ چھِنہٕ وَنٲنی۔ ؤنِو۔ تۄہہِ دیُت مےٚ اَمہِ برونٛٹھ تہِ اصوٗل اکھ۔ مےٚ ووٚن، یُس زَن بوٚڑ آسہِ، سُہ نِمہون گۄڈٕ أسۍ، گۄڈٕ دِمہون مۄردٕ قرار۔ وۄنۍ چھا مرد، یہِ چھا مرد، یُس زَن مۄردٕ دِمہون قرار کِنہٕ زنان؟ ہاں؟ کیٛازِ؟ ہاں؟ یہِ ما چھُ ضروٗری؟ یہِ چھُنہٕ ضروٗری کہِ مردٕے آسہِ بوٚڑ۔ مرد ہیٚکہِ لۄکُٹ تہِ ٲسِتھ۔ کِنہٕ نہ؟ یہِ چھِ مثال تۄہہِ برونٛٹھ کَنہِ۔ یُس زَن گۄڈٕنیُک نکاح کوٚر رسول اللہ صلی اللہ علیہ وسلم، تَتہِ ٲسیا حضرت خدیجہ ٲسا بٔڑ کِنہٕ عمرِ اعتبار کِنہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بٔڑۍ؟ حضرت خدیجہ ٲس بٔڑ تَمہِ وِزِ۔ ٲس نہٕ؟ کٔژ ؤری ٲسۍ فرق؟ 15 ؤری ٲس فرق، ٲس نہٕ؟ یِہِنٛز عمر ٲس 25 ؤری، یِہِنٛز ٲس 40 ؤری۔ گوٚو، بعض اوقات ہیٚکہِ زنانہٕ بٔڑ ٲسِتھ، مرد ہیٚکہِ لۄکُٹ ٲسِتھ۔ ییٚتہِ چھُ زبردست، مےٚ چھَنہٕ خبر تُہُنٛد یَپٲرۍ۔ بعض اوقات چھُ کُنہِ جایہِ کینٛہہ علاقہٕ چھِ تِم، اگر مرد آسہِ، اگر زنان آسہِ 2 ؤری بٔڑ، 1 ؤری بٔڑ، شور چھُ وۄتھان، ہے، أمۍ چھِ بٔڑ زنان کٔرمٕژ۔ بعض اوقات طلاق تہِ گژھان اَتھ پٮ۪ٹھ۔ أمۍ کیٛازِ ووٚن اَسہِ، یہِ چھِ 25 ؤرِش، یہِ چھِ 27 ؤرِش ٲسمٕژ، یہِ چھِ 26 ؤرِش ٲسمٕژ، أمۍ کیٛازِ ووٚن 20 ؤری، یہِ چھِ ٲسمٕژ 21 ؤری؟ اَتھ پٮ۪ٹھ چھُ طلاق گژھان بعض اوقات۔ اور اسلام چھُ ہیٚچھناوان اَسہِ، عمرِ ہُنٛد ہسا چھُنہٕ اعتبار نکاحس منٛز۔ بعض اوقات ہیٚکہِ مرد بوٚڑ ٲسِتھ، زنان لۄکٕٹ ٲسِتھ، ہیٚکہِ نہ ٲسِتھ؟ سۄ مثال تہِ موجوٗد۔ رسول اللہ صلی اللہ علیہ وسلم تہِ ییٚلہِ نکاح کوٚر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تَمہِ وِزِ کۭژاہ ٲس عمر رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز؟ بلکہِ 54 ؤری، 54 ؤری۔ اَمہِ پتہٕ حضرت عائشہ صدیقہ تِہنٛز عمر کیٛاہ ٲس؟ 9 ؤری۔ تِمن ٲس 9 ؤری عمر۔ لہذا گوٚو اَتھ پٮ۪ٹھ چھُنہٕ شور کَرُن، نہ سا مرد چھُ بوٚڑ یا زنان چھِ بٔڑ، اَتھ پٮ۪ٹھ چھُ اسلامن دیُتمُت اجازت۔ لہذا گوٚو دوٚیِم شرط یُس زَن چھُ وراثت تقسیٖم کرنُک، سُہ کیٛاہ چھُ؟ حیات الوارث۔ حیات الوارث گژھِ زِندٕ آسُن۔ وارث گژھِ آسُن زِندٕ۔ لہذا اگر نہٕ یہِ زِندٕ اوس، وراثت کٔمِس دِمو؟ اگر أمۍ سٕنٛدِ مرنہٕ پتہٕ سُہ آسہِ أکسٕے مِنٹس زِندٕ، أڑسٕے مِنٹس زِندٕ، گوٚو حیات الوارث۔ ییٚتہِ چھِ کران کینٛہہ اِنسان زِندگی اندر تقسیٖم۔ مےٚ چھُ یہِ مسلہٕ چھُ یی وَنُن۔ زِندگی منٛز تقسیٖم کران۔ اکھ واقعہ گوٚو، نفر اکھ چھُ، بہٕ چھُس الکُل سلفیس اندر، اکھ بُزرگ اکھ چھُ پکان، لوٗر نکھٕ دِتھ پکان چھُ۔ چھُ لورِ پٮ۪ٹھ، مگر أمِس لوٚگ نیٚبرِم گیٹہٕ پٮ۪ٹھ أنٛدرِمِس گیٹَس تام لوٚگ تٔمِس اوٚڑ گٲنٛٹہٕ اَکہِ لَٹہِ۔ اوٚڑ گٲنٛٹہٕ لوٚگُس۔ اگر تَتھ اوس 2 مِنَٹ لَگان، 3 مِنَٹ۔ أمِس لوٚگ کوتاہ کال لوٚگ؟ یہِ چھُ تھکھ دی دی پَکان۔ یہِ چھُ پَتھر بیٚہان۔ پَتہٕ چھُنہٕ تھوٚدُے ہٮ۪کان ؤتھِتھ۔ یہِ چھُ پَتہٕ یِم بَچہِ تَتٮ۪ن، یِمَن دَپان، "مےٚ تُلِو تھوٚد۔" یہِ ٲس أمۍ سٕنٛز کیفیت، یہِ ٲس أمۍ سٕنٛز حالت۔ أمۍ کوٚر پَنٕنۍ، أمِس ٲسۍ زٕ مکان، أمِس ٲسۍ زٕ بنگلہٕ۔ أمۍ کٔرۍ دۄشوَے تقسیٖم دۄن نیٚچوٮ۪ن منٛز۔ اَکھ اوس، أمِس ٲسۍ زٕے نیٚچوۍ کُل۔ یہِ اوس بَڑٕ خۄش، پَنُن خۄشحال۔ کیٛازِ زٕ مکان آسٕنۍ، زٕ بٔڑۍ بنگلہٕ آسٕنۍ۔ اَتھ اوس صحن تہِ واریاہ بوٚڑ یِمَن مکانَن۔ اَمہِ پَتہٕ چھُ دِوان دۄن نیٚچوٮ۪ن زٕ مکان۔ پَتہٕ چھُ یہِ بیمار آسان دۄہ اَکہِ۔ یہِ چھُ روزان پانہٕ لۄکٹِس نیٚچوِس نِش۔ یہِ لۄکُٹ نیٚچوٗ چھُ پَنُن مکانہٕ کٕنان۔ مگر مٲلِس چھَنہٕ خبر آسان۔ کیٛازِ مول اوس بٮ۪مار، یہِ اوس نہٕ ہوش حواسن منٛز پوٗرٕ آسان۔ اَمہِ پتہٕ ییٚلہِ أمۍ مکانہٕ کُن، اَمہِ پتہٕ چھُ وَنان یہِ نیٚچوٗ، ییٚمۍ مکانہٕ کُن، یہِ چھُ وَنان یِمن، یِمو یہِ مکانہٕ ہیوٚت، تِمن چھُ یہِ وَنان، اَتہِ چھُو چوکی دار، اگر تۄہہِ ضوٚرَتھ آسہِ، یہِ رٔٹۍزِہون، اگر نہٕ ضوٚرَتھ آسہِ، نٮ۪بر کٔڑۍزِہون۔ یُتھُے یِم اورٕ آے، قبضہٕ روٚٹُکھ، اَمہِ پَتہٕ چھِ أمِس دَپان، وۄتھ، اَسہِ ہسا آے واپس، أسۍ آے، اَسہِ چھُ مکان ہیوٚتمُت، وۄنۍ چھَنہٕ اَسہِ چٲنۍ ضوٚرَتھ۔ یہِ چھُ دَپان، تُہۍ کیٛاہ چھِو وَنان؟ دَپان، اَسہِ ہسا چھُ مکان ہیوٚتمُت، اَسہِ آو وَنہٕ، ییٚتہِ چھُ چوکی دار، یہِ ژھٕنۍزیون نٮ۪بر کٔڑِتھ، اگر تۄہہِ ضوٚرَتھ آسہِ، رٔٹۍزِہون، اَسہِ ہسا چھَنہٕ وۄنۍ چٲنۍ ضوٚرَتھ۔ یُتھُے یہِ بوزان، بہٕ چھُس چوکی دار، یہِ اوس کُس یہِ؟ یہِ اوس مالِک مکان اصل، یہِ اوس مول أمِس لڑکس۔ اَمہِ پتہٕ یُتھُے یہِ بوزان چھُ، بہٕ چھُس چوکی دار، یہِ چھُ شیٖشہٕ ژھانڈان، یہِ چھُ لوٗر ژھانڈان، اَمہِ پتہٕ چھُ یہِ وۄتھان تہٕ نیران۔ مگر یہِ چھُ شور اَتٮ۪ن تہِ کران، مکان چھُ میون، تُہۍ کیٛاہ چھِو مےٚ وَنان؟ دَپان، تٔمۍ سُنٛد یہِ مکان اوس، تٔمۍ ہسا کُن یہِ مکان۔ اَمہِ پَتہٕ چھُ گژھان بیٚیِس نیٚچوِس، بیٛاکھ نیٚچوٗ اوسُس، یہِ چھُ اور گژھان، ہیٚرِ چھےٚ نۄش وَنان، اور ہیٚرِ کِنی وَنان، یور نہٕ کینٛہہ، یور نہٕ، اَپٲری گژھ، کوٚت چھُے گژھُن؟ پَتہٕ ییٚلہِ پرٛژھان چھُ اَسہِ، چوٗنٛکہِ اَسہِ آو وَننہٕ قرآن ہیٚچھناوان، ییٚمہِ ساتہٕ تُہۍ ٲسِو مُخالفت کران رۄبہِ قانوٗنَن، ییٚمہِ ساتہٕ تُہۍ اللہ تعالیٰ سٕنٛدِس نِظامَس مُخالفت کٔرِو، تۄہہِ ہسا آیو وننہٕ نظام، ییٚمہِ ساتہٕ تُہۍ پنُن پان فقیٖر بنٲیِو، ییٚمہِ ساتہٕ تُہۍ پنُن پان گدا بنٲیہُن، محتاج بنٲیہُن، کیٛازِ فتقعد ملوما محسورا، رۄب چھُ قرآنِ کریٖمس اندر فرماوان، اگر ژٕ پنُن مال سورُے خرٕچ کرکھ، سورُے مال خرٕچ کرکھ، نتیٖجہٕ نیرِ ژٕ ہسا بنکھ محتاج۔ مےٚ دوٚپمَس، ہسا چھُے رۄبِ کائنات سٕنٛز آیاتن مُخالفت کٔرمٕژ۔ لہذا یُس تہِ مُخالفت کرِ، تمیُک نتیٖجہٕ تُلہِ سُہ۔ سُہ تُلہِ دُنیاہَس اندر تہِ نتیٖجہٕ تُلان، اُخروی نتیٖجہٕ تُلان۔ گوٚو، أمِس اِنسانَس آو نہٕ اجازت دِنہٕ، یہِ کیٛاہ آسہِ پنٕنۍ وراثت تقسیٖم کران کَتھ منٛز؟ پننہِ زندگی منٛز۔ البتہ اگر أمِس پراپرٹی واریاہ آسہِ، اگر پراپرٹی زیادٕ آسٮ۪س، تیٚلہِ چھُ أمِس اجازت، تیٚلہِ ہیٚکہِ پراپرٹی ہُنٛد کانٛہہ حصہٕ پننٮ۪ن اولادن دِتھ، مگر تَتھ اندر عدل کٔرِتھ، تَتھ چھُ عدل کرُن۔ یہِ نہٕ أکِس دِیہِ زیادٕ، بیٚیِس دِیہِ کم۔ أمِس چھُنہٕ اجازت کٲنٛسہِ کم کرنُک یا زیادٕ کرنُک۔ ییٚتہِ چھُ بعض اوقات مول دَپان، بہٕ چھُس مجاز، موج دَپان، بہٕ چھَس مجاز، مےٚ کَتہِ چھُ، مےٚ کُس کَرِ رُکاوٹ؟ مال میون۔ مگر أمِس چھِ یِم آیاتٕے مٔشِتھ گژھان۔ اگر أمِس ذرا برابر تبدیلی کٔر اَتھ، ذرا برابر کمی یا زیادتی کٔرٕن، اَدٕ چھُ مول، اَدٕ چھِ یہِ موج، أمِس گژھِ اَتھ پٮ۪ٹھ عذاب۔ کیٛازِ رۄبِ کائنات چھُ آیات میراث بیان کرنہٕ پتن اعلان کران، ومن يعص الله ورسوله ويتعد حدوده يدخله نارا خالدا فيها۔ یُس تہِ کانٛہہ نافرمان بنہِ، نافرمٲنی کرِ، یِمن حقوٗقن حق تلفی کرِ، بہٕ ہسا برن سُہ ہمیشہِ ہمیشہِ خٲطرٕ جہنمس اندر، ہمیشہِ برن بہٕ جہنمس اندر۔ لہذا ضروٗرت چھِ، میراث چھُ، یہِ چھُ حق، حقوق اللہ، یہِ چھُ حقوق العباد۔ اسہِ آو وننہٕ تعلم الفرائض، علم میراث ٲسِو ہیٚچھان، علم وراثت ٲسِو زانان، کیٛازِ فإنها نصف العلم، یہِ چھُ نصف علم۔ کانٛہہ اِنسان ہیٚکہِ ؤنِتھ نصف علم آو وننہٕ کتھ؟ آیات میراث۔ اگر أسۍ وٕچھو آیات میراث چھِ، اگر دۄن صفن پٮ۪ٹھ ہٮ۪کو أسۍ لیکھِتھ آیات میراث، زیادٕ کھۄتہٕ زیادٕ ترٛٮ۪ن صفن پٮ۪ٹھ۔ باقٕے وٕچھو قرآن کوتاہ چھُ۔ ترٛےٚ صفہٕ آسن زیادٕ کھۄتہٕ زیادٕ یا ڈاے صفہٕ، زٕ صفہٕ آیات میراث۔ اتھ آو وننہٕ یہِ ہسا چھُ نصف علم، باقٕے علمس آو وننہٕ نصف۔ یہِ کیٛاہ وجہ اوس؟ علماء کرام بیان کران، میراث کیٛازِ آو وننہٕ نصف علم؟ امہِ اعتبار یِم چھِ زٕ حق، یا چھُ حقوق اللہ، نتہٕ چھُ حقوق العباد۔ چونکہ میراث چھُ حقوق العباد، میراث چھُ حقوق العباد۔ ییٚمہِ ساتہٕ یِمن حقوق اندر کُنہِ اعتبار حق تلفی کٔرِو، ییٚمہِ ساتہٕ کانٛہہ زیادتی تہٕ کمی کرِ، یہِ کینٛہہ حُکم أمِس آو، أمِس چھُ اَمہِ حُکم مُطابق پکُن، حُکم مُطابق پکُن، یہِ نہٕ حُکمس حُکم عدولی کرِ۔ گوٚو اَمہِ اعتبار چھُ نصف العلم، یہِ چھُ حقوق العباد، نصف گوٚو حقوق اللہ۔ یا چھُ ییٚمہِ اعتبار نصف علم، زندگی منٛز یِم زن علوم چھِ، زندگی سۭتۍ تعلق تھاون وٲلۍ، سُہ چھُ نصف۔ مرنہٕ پتہٕ یُس زن علم چھُ، سُہ گوٚو نصف۔ مرنہٕ پتہٕ کُس علم چھُ؟ سُہ گوٚو علم میراث۔ علم میراثُک تعلق چھُ مرنہٕ پتہٕ سۭتۍ۔ گوٚو انسان ییٚلہِ مران چھُ، امہِ پتہٕ چھُ علم میراثُک تعلق بنان۔ لہذا أمِس آو وننہٕ، یہِ ہسا چھُ نصف علم، یہِ چھُے نصف علم۔ امہِ پتہٕ چھُ حقوق متعلقہ بالترکہ، یُس مال آسہِ، اتھ مالس کم کم حقوق چھِ بنان، تِم تہِ کرو بیان انشاءاللہ بیٚیِس کُنہِ موقعس پٮ۪ٹھ۔ یا بعض اوقات أمِس آسہِ وصیت کرٕنۍ، أمِس کِتھ پٲٹھۍ چھِ وصیت کرٕنۍ، تتھ منٛز کم حقوق چھِ أمِس بنان، تِم تہِ کرو بیان انشاءاللہ۔ چونکہ مےٚ اوس نہٕ آز طبیعت ٹھیٖک کینٛہہ، مگر مےٚ اوس تۄہہِ وعدٕ کوٚرمُت بہٕ ہسا یِمہٕ، لہذا اَمہِ اعتبارٕ لوٚگ نہٕ مےٚ کٕہٕنۍ چارٕ پتہٕ یور یِنُک۔ لہذا یِم کینٛہہ مسائل چھِ، تِم ونو انشاءاللہ بیٚیِس درسس اندر۔ بہٕ ونہٕ اکٲے کتھ، اتھ منٛز یہِ کینٛژھا رۄبن اسہِ حُکم کوٚر، یہِ چھُ بعض اوقات کورِ ہُنٛد حق کھٮ۪نہٕ یِوان۔ مول چھُ دپان، بہٕ أمِس چھِ رۄپیَس 10,000 دِنۍ تہٕ یہِ گژھِ مۄکلاوُن۔ بیٚیِس کورِ 10,000 دِنۍ، باقٕے تھاوان نیٚچوٗ، أمِس چھا یہِ اجازت؟ یا أمِس دِوان مثلاً 10 کنال زٔمیٖن، یہِ دِوان ییٚمِس 1 کنال، باقٕے تھاوان نیٚچوِس، أمِس چھا اجازت؟ نہ، أمِس ہے چھُنہٕ حقٕے یہِ بنان یہِ کرنُک۔ اگر یہِ أمِس زیادٕ مال چھُ، تیٚلہِ چھُ أمِس اجازت، یہِ ہیٚکہِ رۄبہِ کانٛہہ حُکمہٕ سۭتۍ تَتھ منٛز عدل کٔرِتھ رژھا رژھا دِتھ۔ تَتھ منٛز عدل کرُن۔ اعدلوا بین اولادکم۔ اولادن درمیان ٲسۍزیو عدل کران۔ یِتھے پٲٹھۍ بعض اوقات بیٚنہِ کھوژان، بعض اوقات ییٚلہِ مول مران، اَمہِ پتہٕ یہِ کوٗر کھوژان، اگر مےٚ اَتہِ مٲلۍ سُنٛد پراپرٹی نِیہِ، اگر مےٚ مٲلۍ سُنٛد کانٛہہ حق نیوٗ، خبر مےٚ ما گژھن بٲے ناراض، مےٚ ما گژھن بٲے ناراض۔ گۄڈٕ اوس بٲیِس حق بنان أمۍ سُنٛد حق الگ کڑُن، أمۍ سُنٛد حصہٕ الگ کڑُن۔ چاہے اکھ بیٚنہِ چھَس، زٕ بیٚنہِ چھَس، ژور چھَس، 10 چھَس، یِہُنٛد حصہٕ اوس گۄڈٕ الگ کڑُن۔ یہِ پنُن آسہِ تہِ اوس الگ کڑُن۔ سٲنۍ یِم زن اسلاف ٲسۍ، تِم ٲسۍ، اگر گنڈٕ ڈٔبہِ آسہِ ہے، یُتھُے کانٛہہ مریو، یہِ گنڈٕ ٲس بنٛد کرنہٕ یِوان۔ کیٛازِ یہِ چھُنہٕ وۄنۍ أکۍ سُنٛدُے حق، نہ چھُ یہِ وۄنۍ بیٚنہِ ہُنٛد حق، نہ چھُ بٲے سُنٛدُے یوت حق، یہِ چھُ وۄنۍ سارنٕے ہُنٛد حق بنان۔ یِم گنڈٕ اندر تُجہِ چھِ، یِم تہِ چھِ یِوان تقسیٖم کرنہٕ۔ یِم شمع گرس اندر چھِ، یِم شمع چھِ یِوان تقسیٖم کرٕنۍ۔ وۄنۍ چھُنہٕ حقٕے بنان اتھ پٮ۪ٹھ۔ بٹ بوے دپان، ییٚلہِ بٲیِس وننہٕ یِوان، بیٚنہِ چھَس یِوان بعض اوقات، مےٚ دِتہٕ پنُن حصہٕ۔ یہِ چھُ دپان، مول چھُ موٗد راتھٕے، وُنہِ آسان أمِس 2 ؤری گٔمٕتۍ، 4 ؤری گٔمٕتۍ، بہٕ کرٕ آز تقسیٖم تٔمۍ سُنٛد مال۔ بلکہِ ٲسۍ سٲنۍ اسلاف، یُتھُے کانٛہہ مرِ ہے، گۄڈٕنِچ کٲم آسان مال تقسیٖم کرُن۔ وۄنۍ چھُنہٕ أمِس بٲے سُنٛدُے مال، یُس یہِ بوے اَتھ پٮ۪ٹھ قابض گوٚمُت چھُ، یُس یہِ بوے اَتھ پٮ۪ٹھ حملہٕ آور گوٚمُت چھُ، أمِس چھا حق بنان اَتھ پٮ۪ٹھ؟ أمِس ہا چھُنہٕ یِتھ پٲٹھۍ بیٚنہِ ہُنٛد حق چھُ بنان، یِتھے پٲٹھۍ چھُ بٲے سُنٛد حق تہِ بنان۔ یا بعض اوقات اکھ بوے بیٚیِس حق تلفی کٔرِتھ، ہے، چون نسا چھُس کِہیٖنۍ بنان، أمِس ہے برابر حصہٕ چھُ میلان۔ ییٚمِس بٲیِس میلہِ، تہِ میلہِ ییٚمِس بٲیِس تہِ۔ أمِس چھا یہِ حق بنان بٲیِس کُنہِ جایہِ اِنکار کرُن یا کم کرنُک؟ نہ۔ یِم حقوٗق رۄبِ کائنات حصہٕ مُتعین کٔرۍ، کیٛازِ یہِ چھُ رۄبِ کائناتَس تقسیٖم۔ یہِ چھَنہٕ دُنیاہَس اندر نہ پیغمبرن ہٕنٛز تقسیٖم علیہم الصلوۃ والسلام، نہ چھِ کٲنٛسہِ فرشتہٕ سٕنٛز تقسیٖم۔ یہِ تقسیٖم چھِ کٔمۍ سٕنٛز؟ رۄبِ کائنات سٕنٛز۔ رۄبِ کائنات کوٚر پانے وراثت تقسیٖم۔ کیٛازِ یِم ٲسۍ حقوٗق، یِم ٲسۍ حقوٗق، ییٚمہِ ساتہٕ حقوٗقن اندر کُنہِ جایہِ حق تلفی گژھِ، اگر ذرا برابر کانٛہہ انسان پننہِ ہمشیر سُنٛد اکھ پاو زٔمیٖن کھیٚیہِ یا پننِس بٲے سُنٛد اکھ پاو زٔمیٖن کھیٚیہِ، فرموو، من اکل شبر ارض، أکِس پاوِ برابر کھیٚیہِ کانٛہہ زٔمیٖن۔ وٕچھِو رۄبِ کائنات سُنٛد فٲصلہٕ کیٛاہ چھُ۔ یہِ انسان یی قیامت دۄہ رسوا کرنہٕ۔ یہِ شخص یی رسوا کرنہٕ قیامت کہِ دۄہ۔ أمِس یی ستن زٔمیٖنن ہار نٲلۍ تراونہٕ۔ اکھ پاو کھیٚین، یہِ یی ستن زٔمیٖنن ہار بناونہٕ أکِس پاوِ۔ یطوق به یوم القیامة بسبع اراضین۔ ستن زٔمیٖنن ہار یِیَس لاگنہٕ قیامت کہِ دۄہ۔ امہِ پتہٕ یی رسوا کرنہٕ، خجہِ آسہِ نِشٲنی، أمۍ ہسا چھُ زٔمیٖن، یہِ چھُ زٔمیٖن ژوٗر۔ یہِ گوٚو ییٚمہِ اکھ پاو کھیٚیہِ، یُس وۄنۍ اکھ ملرٕ کھیٚیہِ، یُس وۄنۍ 1 کنال کھیٚیہِ، یُس زن 10 کنال کھیٚیہِ، یُس زن کٲنٛسہِ مکانُک حصہٕ کھیٚیہِ، بانہٕ برتن کھیٚیہِ، کیٛازِ پٲٹھۍ؟ یہِ تہِ چھُ أمۍ سٕنٛزٕے کوٗر۔ ییٚمۍ سُنٛد یہِ مال کھٮ۪وان چھُ، یہِ کٔمۍ سُنٛد؟ یہِ چھُ أمۍ سٕنٛز مٲلۍ سٕنٛز کوٗر۔ یا أمۍ سٕنٛز مٲلۍ سُنٛد بیٛاکھ نیٚچوٗ۔ أمِس چھا حق بنان کٲنٛسہِ ہُنٛد مال کھیوٚن؟ أمِس چھا حق بنان اَتھ مالَس کُنہِ جایہِ کانٛہہ غصب کَرُن، کُنہِ جایہِ کانٛہہ زیادتی کَرٕنۍ؟ أمِس چھُنہٕ یہِ حقٕے بنان۔ لہذا ضروٗرت چھِ یہِ کینٛژھا أمۍ سُنٛد حق آسہِ، أمِس حقدارس تام حق واتناوُن۔ کیٛازِ فرائض چھِ ونٲنی، ایصال الحقوق الی اہلہا، یِم حقوٗق پنٕنۍ حقدار تام واتناوٕنۍ۔ أمِس چھُنہٕ پیارنُے بٲیِس، ہے نہ، ییٚلہِ مےٚ بیٚنہِ منٛگہِ تیٚلہِ دِمس، ییٚلہِ بوے مےٚ منٛگہِ تیٚلہِ دِمس۔ نہ، یُتھُے مول گُزریو یا موج گُزرے، اَمہِ پَتَے چھُ أمۍ سُنٛد مال تقسیٖم کَرُن، کیٛازِ اَتھ مالَس گوٚژھ نہٕ حق تلفی گژھٕنۍ۔ یہِ گوٚژھ نہٕ أکِس کم گژھُن، أکِس زیادٕ گژھُن۔ ییٚتہِ چھِ بیٚنہِ کھوژان بعض اوقات، یہِ چھِ پَتہٕ یِوان کٔمِس نِش؟ بٲیِس دَپان، "ہے، یہِ گٔے وۄنۍ ژےٚ۔" أمۍ نَے دیُتُے نہٕ أمِس کینٛہہ، یہِ کیٛاہ دِوان چھُ أمِس؟ أمۍ دیُتا أمِس گۄڈٕ؟ یہِ چھُنہٕ دِوٲنی گۄڈٕ أمِس۔ یہِ چھِ بیٚنہِ سونٛچان شاید مےٚ ما مۄکلیو مالنُے تیٚلہِ، اگر مےٚ اَتہِ مال اوٚن، مالُن مۄکلیو۔ مگر آز وٕچھِو بیٛاکھ نظام، یُس زَن آز بیٛاکھ نظام۔ اگر بیٚنہِ چھُ کُنہِ جایہِ شِکایت کران، مےٚ چھُ بٲے مال کھیوٚمُت، اگر بٲے آسہِ تَتھ وراثی، اگر تٔمۍ بٲے آسہِ انتقال تٔمِس پننہِ ناو کوٚرمُت، آز چھُ وَننہٕ یِوان، نہ، آز دِیِو برابر، أمِس یہِ حق چھُ، أمِس دِیِو۔ واریاہ انتقال پھُٹہِ اوترٕ پٮ۪ٹھ، واریاہ انتقال۔ بوے آسان بعض اوقات، أمۍ آسان تِم تہِ حیٖلہٕ بہانہٕ بناونہٕ یِوان۔ بٲے آسان پنٕنۍ زنان بنٲومٕژ بیٚنہِ، اَمہِ پتہٕ آسان انتقال کوٚرمُت پننہِ ناو۔ تِم تہِ گٔے واریاہن جاین واقعات۔ تِم تہِ گٔے واقعات۔ کیٛاہ أمِس پٮ۪ٹھ چھا یہِ حلال؟ أمۍ کوٚر نہٕ اَکوے جُرُم، أمۍ کٔرۍ وۄنۍ زٕ جُرُم۔ أمِس زنانہِ ووٚنُن، یہِ چھِ مےٚ بیٚنہِ۔ پتہٕ دیُت نا أمِس کفارہ، کفارہ ظہار ٲس أمِس دِنۍ۔ أمۍ دیُت سُہ کفارہ أمِس، سۄ تہِ آسہِ نہٕ کِہیٖنۍ دِژمٕژ۔ دوٚیِم چھُ، یُس زَن بیٚیہِ سُنٛد مال وۄنۍ کھیوٚن، تَتھ کیٛاہ دِیہِ جواب قیامت کہِ دۄہ؟ گوٚو أکِس پاوِ بنایہِ رۄبِ کائنات 7 زٔمیٖنَن ہار۔ ییٚلہِ وۄنۍ کٲنٛسہِ 1 ملٕر، 2 ملٕر، 10 ملٕر کھیٚیہِ، 1 کنال کھیٚیہِ، اَمیُک بار ہیٚکیٛاہ یہِ قیامت کہِ دۄہ؟ لہذا ضروٗرت چھِ پرٛٮ۪تھ کٲنٛسہِ حقدارس پنُن حق واتناونُک، اور تٔتھۍ اندر چھِ برکت تہِ، تٔتھۍ اندر رۄبِ کائنات سُنٛد انعامات تہِ، احسانات تہِ۔ لہذا منٛگو أسۍ رۄبِ کائناتس، اے سانہِ مولا، اسہِ رُت بوزنُک توفیق، رُت کرنُک توفیق۔ پروردگارا، سٲنۍ غم کاس، سانہِ پریشٲنی کاس، سانہِ بیمٲری کاس۔ پروردگارس بیمارس شفا، حاضر بیمارس شفا، حاضرن بیمارس شفا۔ واریاہ التماس دعا کوٚرمُت، رۄبس منٛگو پروردگار تِہنٛدۍ حاجات کر روا۔ تَمہِ منٛز کینٛہہ بے اولاد، پروردگار تِمن کر اولاد عطا، اولاد صالح کرُکھ عطا، اولاد صالح کرُکھ عطا۔ پروردگار یِمن ژےٚ اولاد عطا کٔرِتھ، تِمن کر صالحیت عطا، تِمن کر صلاحیت عطا۔ پروردگار واریاہ التماس دعا کوٚرمُت، تِم چھِ بیمار، پروردگار شفا کرُکھ عطا، شفاء کامل کرُکھ عطا۔ یِمے بیمارو منٛز اکھ صاحب، تٔمِس چھِ بچی بیمار، ییٚتھۍ علاقس اندر چھِ، رۄب ہسپتالس اندر چھِ، رۄبس منٛگو پروردگارا شفا کرُس عطا، شفاء کامل کرُس عطا، شفاء عاجل کرُس عطا۔ چھُ مسجد شریف 100 رۄپیہِ سوزان، رۄبس منٛگو پروردگار أمِس سٲری حاجات کر روا، أمۍ سٕنٛدِس مالس کٔرۍ زِ برکت، أمۍ سٕنٛدِس روزگارس کٔرۍ زِ وسعت، أمۍ سٕنٛدِس تجارتس کٔرۍ زِ برکت۔ امہِ علاوٕ یتھ بستی اندر یِم بیمار، رۄبا شفا کرُکھ عطا، شفاء کامل کرُکھ عطا۔ یا ییٚتہِ چھِ دوٗر دراز علاقو پٮ۪ٹھ تہِ آمٕتۍ، پر تِہنٛدٮ۪ن بستین اندر یِم بیمار چھِ، پروردگار شفا کرُکھ عطا، شفاء کامل کرُکھ عطا۔ تِہنٛدٮ۪ن گرن اندر یِم بیمار، پروردگار شفا کرُکھ عطا۔ اور کینٛہہ چھِ قید و بندن اندر، رۄبس منٛگو پروردگارا با عزت کرُکھ رہا، پروردگارا با عزت کرُکھ رہا، پروردگارا با عزت کرُکھ رہا۔ بہٕ چھُس تُہُنٛد شُکریہ ادا کران، چونکہ یِم زن رۄبِ کائنات کوٚر اورے بیان، والذین یستمعون القول فیتبعون احسنہ۔ کانٛہہ قول بوزُن، پتہٕ تتھ پٮ۪ٹھ عمل کرٕنۍ، رۄبِ کائنات تعریف کران اور تِمن فرمایہِ، یِم ہسا گٔے ہدایت یافتہٕ، یِمے چھِ ہدایت یافتہٕ۔ لہذا بہٕ چھُس تُہُنٛد شُکریہ ادا کران۔ تۄہہِ کوٚڑوُ پنُن قۭمتی وقت، کوٚڑوُ تۄہہِ یور ٲو۔ الحمدللہ، یتھ خوٗبصوٗرت مسجدِ اندر، یۄس زن الحمدللہ یہِ چھِ خوٗبصوٗرت مسجد بنیمٕژ۔ اتھ منٛز آسہِ ییٚمۍ تہِ، رۄبس منٛگو پروردگارا، ییٚمۍ تہِ اتھ اندر قدمے، سۄخنے، دیٖرمے، کُنہِ تہِ اعتبار کانٛہہ مدد آسہِ کوٚرمُت، نصیحتٕکۍ اعتبار، یا ییٚتہِ آسہِ انجینئر تٔمۍ سٕنٛدِ اعتبار، ییٚتہِ آسن کٲم کرن وٲلۍ تَمے اعتبار، پنُن مال دِتُکھ تَمے اعتبار، ییٚمہِ ییٚمہِ اعتبار کٲنٛسہِ تہِ یَتھ مسجد شریٖفس پنُن تعاوُن پیش کوٚر، رۄبس منٛگو پرور تِہنٛدِ خٲطرٕ بناو جنتس اندر محل خان۔ پروردگار تِہنٛدِ خٲطرٕ بناو محل خان جنتس اندر۔ کیازِ رۄبِ کائنات سُنٛد وعدٕ چھُ، یُس تہِ کانٛہہ مسجد بناوِ، أمِس چھُ رۄبِ کائنات جنتس اندر محل خانہٕ بناوان۔ سُہ کوٗتاہ عالی شان آسہِ۔ گوٚو یہِ چھِ خوٗبصوٗرت مسجد، تۄہہِ بنٲووٕ۔ بہٕ چھُس سمجھان، یہِ چھِ مُبارک بستی۔ ییٚتہِ چھُ دِل خۄش گژھان۔ ییٚلہِ زَن بہٕ ژاس یور، مےٚ گٔے واریاہ خوشی گٔے، مسرت گٔے۔ مےٚ اَمہِ سۭتۍ باسان چھُ، ییٚتِکۍ لوٗکھ تہِ گژھن آسٕنۍ تِم، یِمن رۄبِ کائنات پنٕنۍ احسانات آسن کٔرمٕتۍ، پنُن فضل کرم آسہِ عنایت کوٚرمُت۔ لہذا منٛگو رۄبِ پروردگار، تِمن کر پنُن فضل کرم عطا، تِمن کر احسان عطا، تِمن کر پنُن انعام عطا۔ پروردگار، ییٚمہِ تہِ اعتبار یہِ مسجد تعاوُن کوٚرُکھ، پروردگار، تِمن کر پنُن مدد کرُکھ عطا۔ پرٛٮ۪تھ کانٛہہ غم کرُکھ دوٗر، پریشٲنی کرُکھ دوٗر۔ پروردگار، سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ بہٕ چھُس ییٚتہِ انتظامیُک تہِ شُکریہ ادا کران، یِمو یہِ پروگرام مرتب دیُت، یا مزید پروگرام آسن مرتب دِوان ییٚتہِ۔ رۄبس منٛگو پروردگارا، تِمن تہِ کر سعادت دارن عطا، تِمن تہِ کر سعادت دارن عطا۔ پروردگار، بہٕ چھُس پننٮ۪ن علماء کرامن ہُنٛد، یِم ییٚتہِ علماء کرام، خاص محمد یوسف ڈار صٲب، یِم ٲسۍ، ییٚلہِ یِم اَمہِ کھۄتہٕ لۄکٕٹی ٲسۍ، یہِ پٲٹھۍ ویٖری صٲب مانان چھُون تُہۍ، بہٕ چھُس وَنان ویٖری صٲب، اَمہِ کھۄتہٕ تہِ اوس یِمن زیادٕ پرٛٮ۪تھ طرفہٕ آسان، اَسہِ سوٗزِو محمد یوسف ڈار صٲب، اَسہِ گژھِ محمد یوسف ڈار صٲب۔ چوٗنٛکہِ الحمدللہ یِمن چھِ واریاہ خدمات، یِمن چھِ واریاہ خدمات۔ یِم چھِ اَسہِ وٕنکیٚن شعبہ تبلیغس اندر تہِ کٲم کران، یِم چھِ وٕنکیٚن شعبہ افتاہس اندر تہِ کٲم کران، یِم چھِ حصوٗل زکوٰۃ کمیٹی منٛز تہِ کٲم کران۔ الحمدللہ واریاہن شعبن منٛز چھِ وٕنکیٚن یِم الحمدللہ کٲم کران۔ رۄبس منٛگو پر یِہنٛز خدمات تہِ کر قبوٗل، پر یِہنٛز خدمات کٔرزِ قبوٗل، پروردگار یِہنٛز خدمات کٔرزِ قبوٗل۔ بیٚیہِ منٛگو رۄبِ کائناتس سون جمعیت اہل جموں کشمیر، یِم زن دۄہس راتس چھِ، یہِ سٲنۍ یہِ قیادت چھِ دۄہس راتس عملہِ اندر مصروٗف، کامٮ۪ن اندر مصروٗف۔ أسۍ چھِ وٕچھان خاص کر یُس زن جمعیت جموں کشمیٖرُک پروگرام چھُ، علمی پروگرام، تعلیٖمی پروگرام، یہِ چھُ واریاہ حدس تام چھُ الحمدللہ پھٔہلِتھ۔ چوٗنٛکہِ دُنیاہس اگر فتنہٕ چھُ، فساد چھِ، تِم کَمہِ سۭتۍ گژھن ختم؟ تِم گژھن نہٕ جنگ جدال سۭتۍ ختم۔ تِم گژھن نہٕ بدل کُنہِ چیٖزٕ ختم، تِم گژھن ختم کَمہِ سۭتۍ؟ علمہٕ سۭتی۔ کیٛازِ اقرأ باسم ربک الذی خلق چھُ گۄڈٕنیُک وحی یُس نازل گوٚو قرآنِ کریٖمن۔ گۄڈٕنیُک آیہِ یُس زن اوس قرآنِ کریٖم، یہِ کیٛاہ اوس؟ اقرأ باسم ربک الذی خلق۔ اَمہِ وِزِ اگر دُنیہٕچ حالت وٕچھو، سۄ کیٛاہ ٲس؟ دُنیاہس اندر اوس جنگ جدال۔ معموٗلی چیٖزن پٮ۪ٹھ اوس دۄن قبیٖلن درمیان ؤری وادن جنگ روزان۔ ترٛیش چیٚیہِ ہے کانٛہہ، گُر چیٚیہِ ہے بیٚیہِ سٕنٛدِ بنہٕ منٛز ترٛیش، اَتھ پٮ۪ٹھ اوس جنگ جدال گژھان۔ کورِ آسہٕ زِندَے دفن کرنہٕ یِوان۔ لوٗٹھ کھسوٗٹ اوس گژھان۔ اَمہِ وِزِ شراب اوس عام گوٚمُت، بدکٲری ٲس عام گٔمٕژ۔ رۄبِ کائنات گوٚژھ گۄڈٕنیُک وحی کرُن نازل، شراب مہ سا چیٚیِو۔ گۄڈٕنیُک وحی گوٚژھ نازل گژھُن، کورِ مہٕ کٔرِو دفن زِندَے۔ گۄڈٕنیُک وحی گوٚژھ آسُن، ہے لوٗٹھ کھسوٗٹ مہ سا کٔرِو، مہ کٔرِو غصب۔ مگر اَتہِ کیٛاہ آو؟ اقرأ، اقرأ باسم ربک الذی خلق۔ اور اَمہِ پتہٕ ننیو، ییٚمہِ وِزِ یہِ اَمہِ اقرٕچ دعوت عام گٔے، لوٗکو ترٛوو لوٗٹھ کھسوٗٹ کرُن، لوٗکو ترٛوو شراب چیوٚن۔ گوٚو علمٕچ چھِ ضروٗرت، لہذا اَمہِ علمہِ خٲطرٕ، اَمہِ کہِ وُسعت خٲطرٕ جمعیت اہل جموں کشمیر، قریہ قریہ، بستی بستی چھِ الحمدللہ علمی ادارٕ قٲیِم سپدان۔ اَتھ منٛز وٕچھِو تُہۍ، بانڈی پورس اندر چھُ الحمدللہ مسجد خدیجہ الکبریٰ، یُس زن لڑکِیَن خٲطرٕ آو کالج بناونہٕ اَتہِ بانڈی پورس اندر۔ یا تُہۍ وٕچھِو یپٲرۍ چھُ پُنچس اندر دارالحدیث السلفیہ، اَتہِ قٲیِم گژھان وٕنکیٚن۔ تَتھ سلیب، دۄن پورن ہٕنٛز سلیب گٔے مُکمل، وٕنکیٚن تَتھ ترٛیٚیِمہِ پورٕچ کٲم جاری۔ سُہ چھُ واریاہ، یِتھ پٲٹھۍ القریہ سلفیہ بنان چھُ، اَمہِ کھۄتہٕ واریاہ بوٚڑ ادارٕ چھُ، یُس زن پُنچس اندر قٲیِم کرنہٕ یِوان چھُ۔ جیٚمِس منٛز عظیٖم الشان بلڈنگ یُس زن تعمیٖر کرنہٕ یِوان چھُ، یا تَتہِ چھِ وٕنکیٚنَس مُختٔلِف مساجدن پٮ۪ٹھ کٲم سپدان الحمدللہ۔ یا رامبنس منٛز وٕچھِو تُہۍ، جمعیت جموں کشمیٖرن بنوو تَتہِ دارالحدیث السلفیہ امام آبادس اندر۔ یہِ چھُ واریاہ بٔڑِس پیمانس منٛز۔ کۄلگٲمِس اندر دارالعلوم الاثریہ۔ یِتھے پٲٹھۍ چھُ اسلام آبادس اندر کۭتیاہ، روہِس اندر آو ادارٕ قٲیِم کرنہٕ۔ مرکز کیفان، یِتھے پٲٹھۍ امہِ علاوٕ مدرسۃ البنات یا یِتھے پٲٹھۍ بیٚیہِ تہِ کینٛہہ مطلب ادارٕ یِم زن چھِ اسہِ اسلام آبادس اندر، الحمدللہ، یہِ چھُ سورُے جمعیت اہل جموں کشمیر یِم زن سٲنۍ ذمہٕ دار چھِ، چاہے تِم علاقٲیی ذمہٕ دار چھِ، مقٲمی ذمہٕ دار چھِ، مرکزی ذمہٕ دار چھِ۔ مرکز چھُ وٕنکیٚن کوٗشِش کران یِم ادارٕ قٲیِم کران۔ اسہِ چھُ صدرس اندر ادارٕ، ناشلانس اندر ادارٕ، اسہِ چھُ دردہی اندر ادارٕ، اسہِ چھِ رجوری اندر معہد الکتاب و سنہ، اسہِ چھِ پُنچس اندر یا باقین جاین اندر چھِ، مےٚ چھِنہٕ واریاہن ادارن ناوٕ یاد، تیٖتۍ ادارٕ چھِ قٲیِم سپدان۔ یِتھے پٲٹھۍ لٲسی پورس اندر الحمدللہ وٕنکیٚن چھُ تتہِ الکُلیہ سلفیہ بنات اکھ شاخ قٲیِم کرنہٕ یِوان، یُس زن 9 کنال پٮ۪ٹھ زٔمیٖن پٮ۪ٹھ چھُ الحمدللہ پھٔہلِتھ۔ تتھ آیہِ زٕ سلیب ترٛاونہٕ، ترٛیٚیِم سلیب تہِ آسہِ عنقریب انشاءاللہ۔ یہِ آسہِ واریاہ بوٚڑ ادارٕ اور أسۍ منٛگو تِمن سارنٕے یِم زن اتھ یِمن کامٮ۪ن اندر قدمے سخنے درہمے کُنہِ تہِ اعتبار مدد کران چھِ، پروردگار تِمن کر سعادت دارین عطا۔ یِتھے پٲٹھۍ وٕنکیٚن جمعیت اہل جموں کشمیر شعبہ طبس اندر، یعنی طبی اعتبار تہِ کٲم کران، زٕ ہسپتال چھِ وٕنکیٚن بناونہٕ یِوان۔ اکھ چھُ یِوان بناونہٕ کاریہامہ، سُہ چھُ 8 کنالن پٮ۪ٹھ زٔمیٖنن پٮ۪ٹھ سُہ ہسپتال قٲیِم کرنہٕ یِوان۔ تتہِ آسہِ نرسنگ کالج انشاءاللہ۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ چوڑ بازرس اندر بیٛاکھ ہسپتال، تتھ آیہِ اوترے ژوٗرِم سلیب تہِ ترٛاونہٕ، ژوٗرِم سلیب آیہِ تتھ ترٛاونہٕ۔ چوٗنٛکہِ جمعیت اہل جموں کشمیر یہِ چھِ واریاہ کامہِ وٕنکیٚن کران، وٕنکیٚن چھِ واریاہ ضروٗرت چھِ تُہنٛدِ طرفہٕ اتھ مُکمل طور اتھ روزُن، کیازِ یہِ بنہِ تُہنٛدِ خٲطرٕ صدقہ جاریہ۔ یِم تہِ اتھ کُنہِ تہِ اعتبار مدد کرن، یِم چھِ بناوان صدقہ جاریہ پننہِ خٲطرٕ، چاہے تِم ماہانہ اتھ تعاوُن کرن، چاہے تِم جمعہ کہِ اعتبار پٮ۪ٹھ جمعیت اہل جموں، اسہِ دِژ سۄ جمعس منٛز تہِ فنڈ، اسہِ کٔر سۄ ماہانہ تعاوُن تہِ، اسہِ کٔر تمام اعتبار، عشرٕ اعتبار تہِ، زکوٰۃ سٕنٛدِ اعتبار تہِ، عطیات کہِ اعتبار تہِ۔ ییٚتہِ چھِ وٕچھان باقٕے باقٕے چھِ بعض اوقات اگر خواب چھِ أسۍ وٕچھان کانٛہہ انسان، یہِ چھُ کَٹھ ماران، یہِ چھُ کَٹھ ماران۔ اسہِ چھِنہٕ تِم کَٹھ، اسہِ ما چھِ تِمے خرچی گژھان۔ اگر تِمے تَمہِ اعتبار أسۍ پنُن مال دِمو، سون روزِ موجوٗد، سون مال روزِ موجوٗد۔ ییٚتہِ چھُ کانٛہہ کھوژان، یہِ چھُ کَٹھ ماران۔ ییٚتہِ چھُ کٲنٛسہِ دَب لگان، یہِ چھُ کَٹھ ماران۔ یہِ چھُ اَتھ، یہِ چھُ جان زُوَس زُو دِوان۔ مگر اسلام چھُنہٕ یِم چیٖز مانان، اسلام مانہِ یِم چیٖز۔ لہذا أسۍ ہٮ۪کو بَجہِ بَجہِ مسجد قٲیِم کٔرِتھ یِمنٕے عطیاتن پٮ۪ٹھ۔ أسۍ ہٮ۪کو بٔڑۍ بٔڑۍ ادارٕ قٲیِم کٔرِتھ۔ رۄبَس منٛگو پروردگار سون سَمُن کٔرۍزِ قبوٗل، سون منٛگُن کٔرۍزِ قبوٗل۔ ربنا تقبل منا إنك أنت السميع العليم.